بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال رسول الله صلى الله عليه وآله وسلم: من مات ولم يعرف إمام زمانه مات ميتة جاهلية. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. روز شہادت امام جعفر صادق علیہ الصلوۃ والسلام، یِمن ہٕنٛدِس ناوس پٮ۪ٹھ مذہب جعفری چھُ، یِم آز یعنی 25 شوال یِہُنٛد روزِ شہادت مناونہٕ چھُ یِوان۔ یہِ حدیث یُس از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ، تہٕ اتھ پٮ۪ٹھ چھِ ہم اہل سنتٕکۍ علماء تہٕ تشیعٕکۍ علماء تہِ اتفاق تھاوان کہِ یہِ چھُ متواتر حدیثو منٛز تہٕ صٲدِر چھُ گوٚمُت از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ تہٕ اتھ حدیثس منٛز، اتھ حدیث شریفس منٛز چھُ تاکید پیغمبر اکرم کران امہِ چیٖزٕچ کہِ معرفت امام، یتھ زمانس منٛز تُہۍ ٲسِو، تۄہہِ گژھِ معرفت امام آسٕنۍ۔ از امیر المؤمنین صلوات اللہ وسلامہ علیہ تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف، یِم چھِ امام سٲنۍ۔ لذا بحیثیت امام یِمن سارنٕے ہٕنٛز شناخت گژھِ اَسہِ آسٕنۍ، معرفت گژھِ اَسہِ آسٕنۍ۔ حالانکہ معرفتس چھِ وۄنۍ مراتب تہِ، کہِ اِنسانس کۭژاہ وُسعت آسہِ، اِنسانس کوٗتاہ علمی وُسعت آسہِ، کہِ سُہ کوٗتاہ ہیٚکہِ اتھ مٲدانس منٛز کوٗشش کٔرِتھ، تلاش کٔرِتھ تہٕ یہِ معرفت کسب کٔرِتھ۔ کۭژاہ ظرف آسٮ۪س تہٕ تتھ معرفتس تام واتہِ۔ اکھ معرفتا چھِ اَسہِ کہِ خوب یتھ أمِس امامس متعلق یہِ زانُن کہِ یہِ کُس اوس، یہِ کیٛاہ اوس، یہِ کتہِ اوس، کیٛاہ اوس کران۔ چونکہ یہِ امام، ییٚلہِ أسۍ امام ناو أمِس دِوان چھِ، تَمیُک مطلب گوٚو، یہِ چھُ وَتہٕ ہاوُک اَسہِ۔ یہِ چھُ سانہِ زندگی منٛز سُہ اکھ شخص یُس اَسہِ برونٛٹھ برونٛٹھ پکان چھُ تہٕ أسۍ چھِ پتہٕ پتہٕ تٔمِس اتباع کران۔ لذا تٔمِس فردس پتہٕ پتہٕ پکُن، ییٚمِس فردٕ سٕنٛز شناخت آسہِ نہٕ، یہِ چھَنہٕ صاحبِ عقلن ہٕنٛز کٲم کینٛہہ۔ مثلاً أسۍ تھاوون برونٛٹھ کنہِ اکھا، أمِس کرو اتباع، پتہٕ پتہٕ پکوس، پتہٕ یی بیٛاکھ دپہِ ہے، یہِ کُس؟ تُہۍ کٔمِس چھِو پتہٕ پتہٕ پکان؟ بہٕ حظ زانہون نہٕ۔ خوب، یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ لذا لٲزِم چھُ یہِ کہِ ییٚمِس پتہٕ تُہۍ پٔکِو، ییٚمۍ سُنٛد مذہب تُہۍ قبوٗل کٔرِو، ییٚمۍ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ تُہۍ زندگی کٔرِو تہٕ ییٚمۍ سٕنٛدِ ارشادات تہٕ فرموداتن پٮ۪ٹھ زندگی دُنیٲوی تہٕ زندگی اُخروی سٲنۍ منحصر چھِ، تٔمِس امام سٕنٛز یا تِمن امامن ہٕنٛز شناخت گژھِ اَسہِ بحد اولیٰ آسٕنۍ۔ أسۍ اگر یہِ شناخت حٲصِل کرو نہٕ، سٲنِس نہ پرزٕناونہٕ سۭتۍ گژھِ نہٕ کٲنٛسہِ تہِ امامس کانٛہہ مُشکِلہ پیش کہِ تٔمِس رُتبس منٛز گژھِ سُہ بۄن، نہ، بلکہِ أسۍ گژھو گُمراہ۔ تہٕ امہِ شناختٕکۍ یِم مراحل چھِ، تِم چھِ مُختٔلِف، یِتھ کٔنۍ عرض کوٚرُم۔ البتہ بحیثیت امام ییٚلہِ أسۍ وٕچھان چھِن، اَسہِ گژھِ یہِ پتہ آسٕنۍ، یہِ کتھ زمانس منٛز، کمن شرٲیطن منٛز اوس زندگی کران تہٕ تِمن شرٲیطن منٛز کِتھ کٔنۍ کٔر أمۍ امامت، تاکہِ یہِ مکتب یُس چھُ، یُس اَسہِ نِش بعنوانِ مذہب تشیع چھُ، مکتب اہل البیت چھُ، اَسہِ چھُ یہِ فِکرِ تاران وِزِ وِزِ، قدم بہ قدم، کہِ کمن شرٲیطن منٛز کِتھ کٔنۍ چھو تۄہہِ زندگی کرٕنۍ۔ یِتھ کٔنۍ رہبر معظم انقلاب، خۄدا تھٲیِن تِمن پرٛٮ۪تھ کُنہِ شرٕ نِش محفوٗظ، تِم چھِ پننِس اتھ مکتبس منٛز، یتھ ناو تھوٚو تِمو 250 وُہُر انسان، اتھ منٛز تِم أکِس انسان سٕنٛز تصویٖر برونٛٹھ کنہِ انان، ییٚمِس وٲنٛس 250 ؤری چھےٚ، ییٚمہِ سُنٛد آغاز 10 ہجری گژھان چھُ تہٕ ییٚمہِ سُنٛد اختتام 260 ہجری منٛز گژھان چھُ۔ تہٕ یہِ انسان یُس یِمن 250 ؤرین زِندٕ روزان چھُ، یِم چھِ اتھ مکتب کہِ ذٔریعہٕ اسہِ یہِ فِکرِ تاران، یِمن 250 ؤرین کم شرٲیط گٔے أمِس انسانس برونٛٹھ کنہِ ایجاد، کم زمانہٕ آے، کم مُشکِل آے، کُس وقت آو ییٚمہِ ساتہٕ نہٕ أمِس پٮ۪ٹھ کانٛہہ نظرٕے ٲس، کُس وقت آو ییٚمہِ ساتہٕ ظُلم اوس، تہٕ تِمن وقتن منٛز کیٛاہ کوٚر أمۍ انسانن بحیثیت اکھ انسان عمل۔ تہٕ أسۍ چھِ مطالعہ کرن وٲلۍ یِمن چیٖزن مطالعہ کران تاکہِ أسۍ ہٮ۪کو ہیٚچھِتھ۔ یِتھَے کٔنۍ چھُ یِمن 250 ؤرین منٛز چھُ یہِ انسان اکھ شکل اختیار کران، یتھ شکلہِ أسۍ ونان چھِ امام صادق علیہ السلام، یُس یتھ دُنیاہس منٛز 83 ہجری منٛز یِوان چھُ، 148 ہجری منٛز ییٚمہِ دُنیا گژھان چھُ۔ 114 پٮ۪ٹھٕ 148 تام چھُ امامت کران۔ تہٕ خودِ أمِس امام سُنٛد یُس دور چھُ، یہِ چھُ عالمِ اسلام یا تاریخِ اسلامس منٛز اکھ عجیٖب غریٖب دورا اکھ۔ تہٕ یہِ امام چھُ پنٕنۍ ذمہٕ دٲری اتھ دورس منٛز نکھٕ والان تہٕ یہِ کاروان چھُ برونٛٹھ کُن پکان تہٕ أسۍ چھِ آز پانس ونان جعفری، أسۍ چھِ آز پانس ونان شیعہ۔ مختلف بحث چھِ أمِس امام سٕنٛدِ زندگی متعلق، اما بہٕ یژھان چھُس سُہ چھُ یہِ کہِ أمۍ امامن کِتھ کٔنۍ کٔر امامت۔ یہِ امام جعفر صادق علیہ الصلوۃ والسلام ییٚلہِ یہِ امامتُک بار نکھس پٮ۪ٹھ تُلان چھُ، چونکہ اکھ وقتا چھِ یِم، اکھ زندگی چھِ یِم گُزاران پننِس بابس سۭتۍ۔ پرٛٮ۪تھ کانٛہہ امام ییٚمِس گۄڈٕنیُک امام زِندٕ آسہِ، أمۍ سُنٛد امام، أمۍ سُنٛد مُرشِد، أمۍ سُنٛد اُستاد چھُ آسان سُے امام۔ مگر ییٚمہِ ساتہٕ امام باقر علیہ الصلوۃ والسلام ییٚمہِ دُنیا گژھان چھِ، شہیٖد گژھان چھِ، یہِ امامتُک بار چھُ پٮ۪وان دوشِ مبارک امام صادق علیہ السلام۔ تہٕ امام صادق یہِ عمل کران چھُ، یتھ أسۍ عام طور پٲٹھۍ ونان چھِ، چونکہ ییٚمہِ ساتہٕ أسۍ مکتبہ اہل بیت چہِ کِتابہٕ کھُلاوو، تتہِ چھُ دۄن امامن ہُنٛد زیادٕ ناو، یا امام باقر علیہ السلام یا امام صادق علیہ السلام۔ تُہۍ فقہ وٕچھِو، تُہۍ کلام وٕچھِو، تُہۍ سیرت وٕچھِو، تُہۍ اخلاق وٕچھِو، زیادٕ یِم اتھ منٛز چھِ، تِم چھِ یِمن دۄن امامن ہٕنٛدۍ بعد از امیر المؤمنین علیہ الصلوۃ والسلام۔ یِمن دۄن منٛز تہِ چھُ یِوان، تاریخ چھِ اَسہِ وَنان کہِ امام صادق علیہ الصلوۃ والسلامن ہسا کوٚر باضٲبطہٕ اکھ حوزہ علمیہ تشکیل۔ یعنی نہ اِن کہِ مثلاً بعضی یِتھ کٔنۍ اَمہِ پَتٕکۍ ائمہ چھِ، پننٮ۪ن شٲگِردن گرٕ انان یا مسجد النبی منٛز یا کُنہِ مسجدِ منٛز رٹان، پتہٕ چھِکھ حدیث ونان، یا چھُ کُنہِ ساتہٕ پکان پکان آسان حدیث چھِکھ ونان۔ تہٕ تِم اصحاب یِم یِمن ائمہ ہداتن علیہم السلامن ٲسۍ، تِم چھِ سُہ حدیث پتہٕ برونٛٹھ کُن پکناوان۔ سُہ حدیث چھُ کُنہِ ساتہٕ فقہس متعلق آسان، کُنہِ ساتہٕ کلامس متعلق آسان، کُنہِ ساتہٕ مختلف چیٖزن۔ مگر باضٲبطہٕ ییٚتنس فقہ اہل بیت پرناونہٕ آو، ییٚتنس کلام الہی بنظر امام جعفر صادق علیہ الصلوۃ والسلام پرناونہٕ آو، ییٚتنس تفسیر، ییٚتنس حدیث از منبع اہل البیت علیہم السلام پرناونہٕ آو، سُہ چھُ سۄ جاے، سُہ حوزہ علمیہ یُس تشکیل دیُت امام جعفر صادق علیہ السلام۔ یہِ چھِ أسۍ تقریباً سٲری اہل تشیع یِم معتقد بمکتبہ امامت و ولایت چھِ، یہِ چھِ أسۍ سٲری سانٮ۪ن زبانن پٮ۪ٹھ چھُ کہِ امام جعفر صادق علیہ الصلوۃ والسلامس ہسا ٲسۍ 4000 شٲگِرد، یعنی اکھ بوٚڑ اکھ یونیورسٹی اکھ، یتھ منٛز مختلف فیکلٹی آسہٕ، یتھ منٛز مختلف بخش ٲسۍ۔ فقہ وٲلۍ ٲسۍ فقہ پران، کلام وٲلۍ ٲسۍ کلام پران، ساینس وٲلۍ ٲسۍ ساینس پران، مختلف علوم ٲسۍ یِوان، نہ از طرف امام جعفر صادق فقط، بلکہ از طرف شاگردان امام صادق علیہ الصلوۃ والسلام پرناونہٕ۔ حالانکہ أسۍ چھِ ونان وۄنۍ یونیورسٹی یِتھ کٔنۍ اَسہِ آز چھُ آسان، کیمپس چھُ آسان تہٕ تَتھ منٛز نہ، چوٗنٛکہِ مختلف سبجیکٹن آو تخصصی درس دِنہٕ، نہ یِم کہِ امام بیٖٹھۍ ممبرس پٮ۪ٹھ، واز پوٚرُکھ، أتھۍ منٛز کٔرِکھ 10 حدیث بیان، نہ، باضٲبطہٕ آے فقہس متعلق کلاس دِنہٕ، یتھ منٛز زرارہ ہیوٗ نفر درٛاو۔ یِمو فقہس منٛز پتہٕ اکھ انقلاب اوٚن۔ حالانکہ یہِ دور چھُ، کیازِ پیٚیہِ امام جعفر صادق علیہ السلامس یِم کامہِ کرنہِ؟ اکھ یہِ کہِ وقت میلیوس۔ وقت کیازِ میلیوس؟ چوٗنٛکہِ امام جعفر صادق علیہ الصلوۃ والسلام چھِ تتھ دورس منٛز، یتھ دورس منٛز بنی امیہ حکومت چھِ کمزور گٔمٕژ۔ أکِس پتہٕ چھُ اکھ خلیفہٕ یِوان، ہشام ابن عبد الملک اوس رجلہم، سُہ اوس تِمن اکھ بوٚڑ بارٕ طاقتور خلیفہٕ۔ تٔمِس پتہٕ آو نہٕ تیُتھ کانٛہہ خلیفہ کانٛہہ، ییٖتِس کالس بنی امیہ ہٕنٛز خلافت ختم گٔے۔ امام جعفر صادق علیہ السلامس میوٗل وقت، چوٗنٛکہِ امہِ برونٛٹھ ٲسۍ نذر آسان۔ بعد از عاشورہ امام سجاد علیہ الصلوۃ والسلام چھُ پنُن امامت اکہِ طریقہٕ نِباوان، امام باقر علیہ الصلوۃ والسلام چھُ اکہِ طریقہٕ۔ سۄ سختی گٔے کم، چوٗنٛکہِ یِم لٔگۍ باقین چیٖزن منٛز، یپٲرۍ ووٚتھ شورٕ شر، یپٲرۍ ووٚتھ جنگ، بنی عباسی آیہِ اکہِ طرفہٕ، باقٕے چیٖز گٔے بیٚیہِ طرفہٕ۔ یِہنٛدی پننی یِم یِمن نزدیٖک نفر ٲسۍ مُختٔلِف جایَن، تِمو کوٚر تَتہِ پَنُن پَنُن، یَتھ أسۍ أزکِس زبانہِ منٛز وَنو گھوٹالا کٔرِتھ۔ یِم لٔگۍ تِمنٕے چیٖزَن پَتہٕ۔ امام صادق علیہ السلامَس میوٗل اَکھ وقت، سُہ کَرِ مکتبہ اہل البیت دی تشکیٖل، تہٕ اسلام از نگاہ اہل البیت کیٛاہ چھُ، سُہ کَرِ بیان۔ تَتھ منٛز گٔے امام جعفر صادق بنحو اتم کامیاب۔ دوٚیِم ضروٗرت کیٛازِ ٲس یہِ کرنٕچ؟ کیٛازِ ٲس یِم شاگرد تربیت کرٕنۍ؟ کیٛازِ اوس یہِ کٲم کرٕنۍ؟ کیٛازِ ٲس نہٕ بدل کانٛہہ کٲم کرٕنۍ؟ مثلاً مثل امام سجاد علیہ الصلوۃ والسلام، کیٛازِ ٲس نہٕ اکھ کتاب دعان ہٕنٛز بیٛاکھ کرٕنۍ؟ کیٛازِ ٲسۍ یِم مُختٔلِف علوم بیان کرٕنۍ؟ کیٛازِ اوس یِمن منٛز وٲرِد گژھُن؟ تتھ چھُ بہتریٖن تحلیٖل رہبر معظم انقلاب فرماوان کہِ یہِ 250 ؤرین ہُنٛد انسان تہٕ أمۍ سٕنٛز زندگی یۄس ہسا چھِ، یہِ ہسا چھِنہٕ أسۍ ژۄن حصن منٛز تقسیٖم کران۔ تہٕ یہِ دور یُس چھُ، دورِ امام جعفر صادق یا بعد از امام سجاد علیہ الصلوۃ والسلام، یہِ ہسا چھُ یِوان ژوٗرمِس دورس منٛز۔ اتھ چھِ پننہِ کینٛہہ خصوٗصیت، چوٗنٛکہِ اگر فقط سید الشہداء شہید یی ہا کرنہٕ، فقط سید الشہداء، مثلاً سید الشہداء نیوٗکھ، اسیٖر کوٚرُکھ، أکِس جایہِ کوٚرُکھ شہید، یہِ اوس مصیبت، تتھ چھُنہٕ شک کِہیٖنۍ۔ مصیبت اوس کیٛاہ سا، از اہل بیت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہسا آو اکھ برجستہٕ نفر، اکھ عظیٖم نفر، اکھ بٔڑ شخصیت یِتھ کٔنۍ مارنہٕ۔ حقیقتاً اوس یہِ بوٚڑ اکھ۔ مگر ییٚمۍ امام حسین علیہ السلام مور، ییٚمۍ امام حسن مجتبیٰ علیہ السلامس زہر دیُت، ییٚمۍ امام سجاد تہٕ باقٕے ائمہ اطہار شہید کٔرۍ، سۄ نہ ٲس شمشیر، سُہ نہ اوس زہر، بلکہ ٲس اکھ فکر۔ تیُتھ تفکر کہ یتھ شمر خنجر تُلہِ، سرِ سید الشہداء جدا کرِ، بنام خداوند تبارک متعال۔ یہِ خنجر چھُنہٕ سُہ خنجر کینٛہہ یُس امام حسینس سر ژٹان، بلکہ یہِ چھِ اکھ سۄ فکر یۄس أمِس شمرس ذہنس منٛز پیمٕژ چھکھ، ییٚمہِ سۭتۍ یہِ تیار گوٚو، بہٕ کھسہٕ امام حسینس سینہ اقدسس پٮ۪ٹھ، پتہٕ کرس سر جدا۔ یہِ فکر گٔے وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، یہِ گٔے عام لُکن منٛز، یہِ بیٖٹھ لُکن ہٕنٛدٮ۪ن ذہنن منٛز۔ یہِ آو لُکن سمجھ کہِ نہ، أسۍ ہٮ۪کو کُنہِ تہِ حدس تام دُنیٲوی اموٗرن پننِس وفقہٕ، پننہِ مُرادٕ حساب کرنہٕ خٲطرٕ کُنہِ تہِ حدس تام گٔژھِتھ، چاہے اسہِ پیٚیِن اولادِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہُنٛد سر نیزس تہِ کھالُن۔ یہِ چھُ ساروی کھۄتہٕ خطرناک۔ یعنی یہِ چھُ تیُتھ اکھ ہتھیار اکھ، یہِ چھُ تیُتھ اکھ لشکر اکھ، یہِ ہیٚکِو نہٕ تُہۍ أکِس جایہِ ختم کٔرِتھ کِہیٖنۍ۔ یہِ ہیٚکِو نہٕ تُہۍ أکِس جایہِ بِہِتھ تہٕ ختم کٔرِتھ۔ یہِ ہیٚکِو نہٕ تُہۍ ؤنِتھ، یِم 10 نفر چھِ ییٚتہِ، یِم مارہوکھ تہٕ یہِ فکر گٔے ختم۔ نہ، اتھ فکرِ چھُ واریاہ کال گوٚمُت بنان، یہِ چھِ پۄختہٕ گٔمٕژ۔ لذا بعد از سید الشہداء علیہ السلام یۄس ائمہ اطہارو کٲم کٔر، سۄ کٔر تِمو أتھۍ فکرِ پٮ۪ٹھ۔ تِمو بنوو میدانِ جنگ پنُن لُکن ہُنٛد تفکر۔ تِمو کٔر أتھۍ پٮ۪ٹھ کٲم کہِ اگر أسۍ یہِ فکر ہٮ۪کو بدلٲیِتھ، تیٚلہِ ہٮ۪کن کار درست گٔژھِتھ۔ تُہۍ روٗزِو ییٚتنَس کھڑا، نیٚبرٕ آسہِ نفر اکھ ییٚتنَس، سُہ دِیہِ فریاد، ہے مےٚ بچٲیتو۔ تُہۍ کیٛاہ کٔرِو؟ تُہۍ بِہِو واز بوزنہٕ کِنہٕ وَچام دِیِو؟ کیٛاہ کٔرِو؟ یُس ییٚتنَس بِہہِ، سُہ چھُ بیوقوٗف۔ تٔمِس چھُنہٕ اِنسٲنیت۔ ییٚلہِ نیٚبرٕ کَنہِ فریاد گژھِ، مےٚ بچٲیِو، فرض تۄہہِ سارنٕے وۄتھُن، یہِ نفر چھُ بچاوُن، ضروٗری چھُ بچاوُن۔ وۄنۍ اگر یہِ نفر کانٛہہ مُقدس شخصیت آسہِ، تۄہہِ آسہِ أمِس سۭتۍ کانٛہہ مذہبی رِشتہٕ، مُقدس شخصیت آسہِ تُہنٛدٮ۪ن ذہنن منٛز۔ اگر اوٚتام زٕ نفر دَپَن، ہے وۄنۍ ییٖتۍ گٔے، مےٚ تہِ کیٛازِ چھُ گژھُن؟ مگر ییٚلہِ أمۍ سٕنٛز آواز بوزَن سٲری وۄتھَن۔ نہ فقط سٲری وۄتھَن، بلکہِ اصل چھُ یہِ کہِ اگر أمِس بچاوان بچاوان، بچاوان بچاوان پانہٕ تہِ قۄربان گژھو، چوٗنٛکہِ یہِ چھُ اکھ بٔڑ بارٕ اکھ شخصیت، یہِ گژھِ بچٕنۍ۔ أمِس خٲطرٕ اگر پانہٕ پیٚیہِ قۄربٲنی دِنۍ، اِنسان روزِ نہٕ پتھ کِہیٖنۍ۔ یہِ چھُ بالکل، یہِ چھُ عام فکر اکھ۔ کربلا، سید الشہداء، مُسلمان۔ سید الشہداء دِوان فریاد، مےٚ یِیِو یٲری کرنہِ، مُسلمان نہٕ یٲری کران کِہیٖنۍ۔ یہِ کیٛاہ چھُ؟ یہِ کتہِ نَس گوٚو کہِ اکھ اِنسان، ترٛٲیِو تُہۍ، یِم چھِنہٕ مُسلمانٕے۔ اکھ اِنسان چھُنہ، اکھ اِنسان چھُکھ محاصرس منٛز اوٚنمُت، أمِس چھُ مُختٔلِف قٕسمٕکۍ ظُلُم کران، یہِ چھُ فریاد دِوان، مےٚ کٔرۍتو یٲری۔ أمۍ چھِ سٲری، یہِ تہِ أمِس اَتھ خیمہٕ گاہَس منٛز اوس، تِم چھِ أمۍ ترٛٲومٕتۍ، تِم چھِ مٲدانَس منٛز شٔنٛگِتھ۔ پَتہٕ چھُ یہِ فریاد دِوان۔ اکھ نفر چھُنہٕ اَمہِ منٛز وۄتھان یُس دَپان چھُ، بحیثیت اِنسٲنیت کَرٕ ہا بہٕ أمِس مدد۔ أمِس کیٛاہ چھُ یِمن سۭتۍ رِشتہٕ؟ یہِ چھُ یِمن وَنان، بہٕ کُس چھُس؟ فرزندِ رسوٗلِ خدا۔ دَپان سا، یہِ شخص چھُ یِمن وَنان، یَتھ سرزمیٖنہِ پٮ۪ٹھ چھا مےٚ برابر وٕنکیٚس کانٛہہ؟ نہ، کٕہٕنۍ چھُنہٕ۔ خب، تیٚلہِ کیٛازِ چھُ مےٚ مارنہٕ آمُت؟ مگر کٕہٕنۍ چھُنہٕ، کٕہٕنۍ چھُنہٕ۔ یِمو شمشیرٕ تُجہِ، تہٕ یِم امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بدنِ اطہرس پٮ۪ٹھ لایَکھ، یِم تیٖر لگٲیِکھ، یِم کان لگٲیِکھ، یہِ چھُ اکھ فکر اکھ۔ یہِ فکر گٔے کربلاہس منٛز تیٖژاہ نُمایاں، تیٖژاہ نُمایاں، ییٚلہِ کہِ أمِس انسانس 250 ؤرین اکوے مقصد اوس، سُہ اوسُس یہِ کہِ بہٕ کرٕ خۄداے سٕنٛز حکوٗمت یتھ سرزمینہِ پٮ۪ٹھ قٲیِم، مگر أمۍ بدلوو طریٖقہٕ کارٕے۔ سید الشہداء درٛاو یزیدس خلاف اکھ قلیل تعداد ہٮ۪تھ جنگ کرنہِ۔ امام سجاد بیوٗٹھ کمرس منٛز۔ امام باقر درٛاو نہٕ کُنہِ میدانس منٛز۔ امام جعفر صادق درٛاو نہٕ شمشیر ہٮ۪تھ کُنہِ میدان۔ تِمو تُجہِ شمشیر، تِمو رٔٹۍ میدان، مگر تِم ییٚتنَس یِمن لُکن یِم واپس اَنن۔ یِمن لُکن واپس اَنن۔ اکھ دوٚیِم انقلابٕچ ضروٗرت ٲس، یُس انقلاب رسول اکرم صلی اللہ علیہ وآلہ وسلم پننہِ بعثت وِزِ انان چھُ، سُہ چھُ وارٕ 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 خراب گوٚمُت، کہِ ییٚمیُک پتہٕ تتھ ونو أسۍ عروج وُچھ اسہِ، یعنی امہِ کہِ انحرافُک عروج وُچھ سرزمینِ کربلاہس۔ امام دلس منٛز درد انسٲنیتٕچ، انسانن ہٕنٛز، کہِ یِم انسان گژھن انسان روزٕنۍ، یِم گژھن نہٕ انسٲنیت نِش دوٗر گژھٕنۍ کِہیٖنۍ۔ امام چھِ بیٚہوان، تفکر کران، پننہِ علمہٕ حسابہٕ، پننہِ درایت حساب سمجھان چھِ، یِم لُکھ چھِ فکرو کٔرمٕتۍ، فکرو حسابہٕ ییٚمہِ مذہبہٕ، ییٚمہِ دیٖنہٕ نِش دوٗر گٔمٕتۍ۔ گرچہِ کہِ ظٲہرن چھِ یِم دیٖندار۔ لذا کیٛاہ چھُ اَسہِ کَرُن؟ اَسہِ چھِ یِم ذہنی طور پٮ۪ٹھ آمادٕ کَرٕنۍ اَکہِ نَیہِ انقلابہٕ خٲطرٕ، اَکہِ نَیہِ انقلابہٕ خٲطرٕ، یُس اَتھ اسلامس بیٚیہِ زِندٕ کَرِ، یُس اسلام اوٚن محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِم سٲری امام چھِ یتھ ژوٗرمِس دورس منٛز لُکن ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ کار کران۔ امام سجاد فرماوان، مکس تہٕ مدینس منٛز چھِنہٕ 20 نفر یِمن اسہِ محبت آسہِ بعد از عاشورہ۔ یہِ چھُ سُہ گرٕ ییٚتنس لُکھ علمُک خٲرات رٹان چھِ۔ یہِ چھُ سُہ گرٕ ییٚتنس عالم اسلامٕکۍ بٔڑۍ بٔڑۍ امام درس رٹان چھِ۔ امہِ گرُک عٲلم تریٖن، عٲبد تریٖن، وٲرِث امہِ علمُک فرماوان کہِ یتھ مکس تہٕ مدینس منٛز چھِنہٕ 20 نفر یِمن اسہِ سون محبت آسہِ۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ساروِیو ترٛٲے اہل بیت، ارتد الناس، سٲری سٲری۔ مگر ترٛےٚ، ژور، پانٛژھ، شےٚ، یِتھی ییٚتہِ نفر روٗدۍ۔ حالانکہ تِہُنٛد ناو تہِ چھُ کِتابَن منٛز آمُت۔ ترٛےٚ، ژور، پانٛژھ نفر روٗدۍ، یِمو منہج اہل بیت رٔٹ، باقیو ترٛٲے سٲری۔ مرتد گٔے نہٕ کینٛہہ، دَپو خۄدا رٔچھِنۍ، ارتد الناس، یِم گٔے مرتد، یِم پھیٖرۍ مُسلمان۔ نہ، وَتھ اہل بیتَن ہٕنٛز ترٛٲوٕکھ۔ ییٚمہِ ساتہٕ عاشورہ لُکن تام ووت، ییٚمہِ ساتہٕ کربلا لُکن تام ووت، لُکو دوٚپ، سون وجوٗد، مال و جان چھُ خطرس منٛز۔ بہتر چھُ أسۍ کرو اظہار لا تعلقی اہل البیتن سۭتۍ۔ یِمن اہل بیت ونہن، یِمن اہل بیت پرناوہن، تِم ٲسۍ نہٕ کُنہِ۔ یِم ژٔلۍ۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، پتہٕ آے وارٕ وارٕ، وارٕ وارٕ آے، وارٕ وارٕ آے، پتہٕ گٔے کثرتس منٛز۔ تِم کٔمۍ أنۍ؟ تِم کِتھ کٔنۍ أنِکھ؟ اگر نہٕ مکس تہٕ مدینس منٛز 20 نفر آسن، یِم محب اہل بیت آسن، 4000 نفر کتہِ آے؟ اگر سٲری ژٔلۍ، وتھ ترٛٲوٕکھ، جُز 5، 6، 8، 10، امام صادقن کپٲرۍ بنوو حوزہ علمیہ؟ تِم کتہِ آیہِ أمِس نِش پرنہِ؟ یہِ چھِ سۄ کٲم یۄس امام سجاد علیہ السلامن شروع کٔر، یۄس پتہٕ روٗز پکان۔ تہٕ امام جعفر صادق علیہ الصلوۃ والسلام، تِم چھِ امہِ مرحلٕکۍ اکھ مُہِم شخص۔ امام باقر علیہ الصلوۃ والسلام چھُ لقب دِوان امام صادق علیہ السلامس، قائم آل محمد۔ أسۍ چھِ ونان قائم آل محمد کُس گوٚو؟ امام زمان عجل اللہ تعالیٰ فرجہ۔ امام باقر چھُ فرماوان، سوال چھِس کران کہِ امام جعفر صادقس متعلق، تِم چھِ لقب دِوان، یہِ ہسا چھُ قیام کرن وول اہلِ بیتو منٛز، قیام کرن وول۔ قیام یعنی استاد گژھُن، انقلاب انن وول، امامت کرن وول، ہُہ سسٹم ختم کرُن تہٕ نوٚو سسٹم انُن۔ آیا امام باقر علیہ الصلوۃ والسلام چھا یِم حالات مد نظر تھٲیِتھ اکھ غلط کتھ نعوذ باللہ ونان کہِ ییٚلہِ نہٕ 20 نفر تہِ ٲسۍ، ییٚلہِ نہٕ ژورے نفر ٲسۍ، اتہِ کم گٔے، یہِ حالات کیٛاہ گٔے کہِ امام جعفر صادق علیہ السلامس چھُ لقب یِوان دِنہٕ، یہِ چھُ قائم آل محمد، یہِ تُلہِ علم، یہِ نیرِ، یہِ کرِ قیام۔ امیُک مطلب گوٚو کیٛاہ تام چھُ آمُت بناونہٕ۔ امام سجاد و امام باقر علیہ السلامن چھِ کٲم کٔرمٕژ۔ ظٲہِرن یِم نہٕ اَتھِ یِوان چھِ، اکھ لشکرا چھُ آمادٕ گٔمٕژ۔ رہبر فرماوان، اکھ وقتا اوس، یہِ آسیو تۄہہِ بوٗزمُت، خۄدا کٔرِنۍ درجات آغا صٲبس عالی۔ تِم ٲسۍ شاید 25مہِ، شاید 25مہِ، شاید مےٚ چھُ یاد یُتھُے 25مہِ رجب ییٚمہِ ساتہٕ تِم قصہ امام موسیٰ کاظم علیہ الصلوۃ والسلام ٲسۍ فرماوان، پتہٕ ٲسۍ تَتھ منٛز فرماوان کہِ خۄدایَن ہسا یوٚژھ عذاب کرُن شیعن۔ گۄناہ کیٛاہ اوسُکھ؟ تِمو کٔرۍ سِر فاش۔ دُنیا چھُ خلاف، اکھ لۄکٕٹ جماعت چھِ یِوان بناونہٕ۔ اگر یہِ جماعت نیٚبرٕ کنہِ پرزناونہٕ یی، اگر اَمِکۍ افراد پرزناونہٕ یِن، اگر یہِ حکوٗمتس ترِ فِکرِ، یہِ لۄکٕٹ جماعت چھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ بڑان، اتھ چھُ فرد فرد اضافہٕ گژھان، تہٕ یِم فرد چھِنہٕ معموٗلی کینٛہہ، یِم چھِ لیس فکرِ لحاظ، علم لحاظ، تقویٰ لحاظ۔ طبیعی طور چھُ یہِ 10 نفر مارٕنۍ چھِ سہل لچھ نفرٕ کھۄتہٕ۔ خوب، اگر یِمن ہُنٛد یہِ فکرِ ترِ کہِ یِمن مقصد کیٛاہ چھُ، یِمن رٹن کُنہِ جایہِ تہٕ مارن۔ اگر یہِ پتہ لگہِ کہِ یِمن یُس رہبری کران چھُ، یِمن یُس یہِ درس دِوان چھُ، سُہ کُس چھُ تہٕ تٔمۍ سُنٛد مقصد کیٛاہ چھُ، قۄدرتی کتھا چھِ تٔمِس مارٕنۍ۔ لذا یِم یِم اتھ جماعتہِ منٛز یِوان گٔے، تِمن آو وننہٕ، یہِ سِر کٔڑۍزیو نہٕ تُہۍ نٮ۪بر کِہیٖنۍ، یہِ چھُ سِر اکھ۔ امام جعفر صادق علیہ الصلوۃ والسلام چھُ تیار کران لُکن، امام باقر علیہ الصلوۃ والسلام چھُ تیار کران لُکن، مگر یہِ چھُ تِمنٕے یِم اتنس پانہٕ ؤنۍ چھِ۔ یِم نفر خراسان پٮ۪ٹھ آے، یِم ایران پٮ۪ٹھ آے، یِم عراق پٮ۪ٹھ آے، یِم مدیٖنس منٛز چھِ، مکس منٛز چھِ، یِم افریقہ پٮ۪ٹھ آے، یہِ سمیو اکھ گروپ، یِم ہم فکر چھِ، یِمن سارنٕے کُنی فکر، یِم أکِس عقیٖدس پٮ۪ٹھ راسخ چھِ، مگر یِم چھِ بچاوٕنۍ ضروٗری۔ لذا چھِ امام فرماوان یا ائمہ چھِ یِمن فرماوان، تقیہ کٔرِو اختیار، تُہۍ گٔژھِو نہٕ تلف گژھٕنۍ نیٚبرٕ کینٛہہ۔ یتھ تقیس بعضی نافہم ونان چھِ، یہِ ہسا چھُ نفاق، یِم چھِ منافق۔ نو، شیعہ، یہِ چھُ ہمیشہِ روٗدمُت جنگس منٛز۔ شیعہ سٕنٛز تاریخ چھنہٕ کُنہِ جایہِ ژھۄپہٕ کٔرِتھ۔ شیعہ چھُ روٗدمُت ہمیشہِ جنگس منٛز، عقیٖدتی جنگس منٛز، فزیکلی روٗدمُت جنگس منٛز۔ أمِس چھُ ہمیشہِ وجوٗد پنُن بچاوُن پیومُت، ہمیشہِ۔ لذا ییٚلہِ یہِ جنگس منٛز اوس، أمِس چھِ جنگچہِ ٹیکٹکس تہِ پتہ۔ یُس أمِس رہبر چھُ، سُہ چھُ أمِس ہاوان جنگ کِتھ کٔنۍ چھُے ژےٚ لڑُن۔ ژےٚ چھے تعداد کم، ژےٚ چھے تعداد کم۔ اگر ژٕ عیان گوکھ، ژےٚ کرناے أکِس دۄہس منٛز صاف، ژےٚ پتہٕ روزی نہٕ کٕہٕنۍ۔ چٲنِس دُشمنس چھِ ہتھیار واریاہ، تٔمِس چھِ جنگ لڑنٕکۍ طریٖقہٕ کار واریاہ۔ ژٕ گژھکھ تٔمِس سۭتۍ تِتھ کٔنۍ جنگ کرُن، تٔمِس گژھکھ نہٕ ژٕ دُشمن باسُن کینٛہہ۔ تُرس المؤمن، التقیہ تُرس المؤمن۔ تقیہ چھُ سپر مومن سُنٛد۔ سپر چھُ زٕ چیٖز کران، اکھ چھُ چھُپاوان أمِس، ییٚمِس اَتھِ سپر آسان چھُ، أمِس چھُ چھُپاوان۔ چھُپاوان بین معنی کہِ یہِ کیٛاہ کڑِ، یہِ شمشیر کڑیا، یہِ خنجر کڑیا، یہِ تیٖر کڑیا، یہِ کیٛاہ کرِ، یہِ چھُنہٕ ہُمِس یِوان اَتھِ کِہیٖنۍ۔ ییٖتِس کالس نہٕ یہِ ضرب دُشمنس لاگان چھُ، بیٚیہِ چھُس بیٚیہِ سٕنٛدِ ضربہٕ نِش پنُن پان بچاوان۔ اکھ فرمانا آو از طرفِ ائمہ اطہار، مخصوصاً از طرفِ امام صادق و امام باقر علیہم السلام، پننٮ۪ن پیروکارن تقیہ کہِ تۄہہِ چھُو جنگ لڑُن بنی امیین سۭتۍ، تۄہہِ چھُو جنگ لڑُن بنی العباسن سۭتۍ، مگر تُہۍ گٔژھِو نہٕ تلف گژھٕنۍ کینٛہہ، پنُن پان مہٕ دِیِو ہنٛگہٕ تہٕ منٛگہٕ۔ مرُن چھُ سہل، مگر کمہِ خٲطرٕ؟ انسان مرِ کمہِ خٲطرٕ مرِ؟ اگر مرِ کُنہِ چیٖزٕ کینٛہہ گژھِ حٲصِل گژھُن، نتہٕ اگر گوٚو یِتھ کٔنۍ، یِتھ کٔنۍ جانور مران چھُ، یِتھ کٔنۍ موٗد یہِ تہِ، وۄنۍ کیٛاہ فٲیدٕ یی؟ سُہ کُس تہِ ٲسِن۔ لذا چھِنہٕ ائمہ اطہار یہِ قبوٗل کران کہِ یِم اسہِ اتھ مکتبس منٛز پرورش کٔر، یِمن کٔر، یِم گژھِ تلف گژھٕنۍ۔ یِہُنٛد زِندٕ روزُن تہِ گژھِ باعث افتخار اسلام آسُن، یِہُنٛد مرُن تہِ گژھِ باعث افتخار اسلام آسُن۔ یہِ چھُ مکتبِ جعفری۔ لذا چھِ یِم کٲم کران اتھ پٮ۪ٹھ کہِ یہِ انقلاب گوٚژھ بیٚیہِ یُن، یہِ حکوٗمت یۄس بنامِ اسلام چھِ وٕنکیٚس چلان، یہِ گٔژھ قرآنی بنٕنۍ، یہِ گٔژھ اسلٲمی بنٕنۍ، یۄس نہٕ چھےٚ کِہیٖنۍ۔ یتھ پٮ۪ٹھ یزید ہیوٗ نفر چھُ، یتھ پٮ۪ٹھ ہشام ہیوٗ چھُ، یتھ پٮ۪ٹھ عبدالملک ابن مروان چھُ، یتھ پٮ۪ٹھ مروان چھُ، یِتھی پلیٖد انسان یتھ پٮ۪ٹھ چھُ بنامِ خلیفہ، جانشین رسول خدا صلی اللہ علیہ وآلہ وسلم، یُس لُکن پٮ۪ٹھ حکوٗمت کران چھُ۔ أسۍ چھِنہٕ کانٛہہ بناوان چیف منسٹر، کانٛہہ چھِنہٕ بناوان پرائم منسٹر، کانٛہہ چھِنہٕ بناوان پریزیڈنٹ۔ یہِ چھُ یِوان سانیو ووٹو سۭتۍ، سانیو نُمٲیندن ہٕنٛدۍ ووٹو۔ أمِس وَنہِ، یہِ ہسا چھُ لیڈر۔ قداست چھَس کانٛہہ؟ نہ۔ مُقدس چھا؟ نہ۔ اَپُز ہیٚکیٛاہ ؤنِتھ؟ یَڈ بٔرِتھ۔ غلط ہیٚکیٛاہ کٔرِتھ؟ آرام سان۔ شراب ہیٚکیٛاہ چٮ۪تھ؟ ٹنہٕ واد، لیٖٹر واد۔ واریاہ کُس۔ کیٛازِ اَسہِ چھیی نہٕ أمِس تہٕ أمۍ سٕنٛدِس پوسٹس پٮ۪ٹھ سۄ نظر یۄس اَسہِ أمِس مُقدس بناوان چھےٚ۔ مگر خلیفہٕ آو۔ خلیفہٕ یوٗت نہٕ سیٲسی چھُ، تیوٗت چھُ مذہبی۔ ییٚلہِ أسۍ کانٛہہ وَنان چھِ، یہِ ہسا چھُ خلیفہٕ، فوراً چھُ سون ذہن گژھان خلیفہ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ خلیفہٕ کٔمۍ سُنٛد؟ رسول اکرم صلی اللہ۔ رسول اکرم صلی اللہ علیہ وسلم کم ٲسۍ؟ یِمو دیٖن یورٕ اوٚن، یِمو اخلاق ییٚتہِ ؤنۍ، یِمو احکام اَسہِ ؤنۍ، یِمو انسان صحیح بناونٕچ تعلیٖم اَسہِ دِژ۔ لذا چھِ اَسہِ نظر أمۍ سٕنٛز سۄے۔ یہِ لباس لٲگِتھ اگر نیٚبرٕ کانٛہہ وٕچھوُن تُہۍ کانٛہہ کٲم کران، قطعاً کَریو نہٕ تۄہہِ خۄش، یۄس نہٕ أمِس اَتھ لباسَس زیب آسہِ دِوان کِہیٖنۍ۔ کیٛازِ؟ تۄہہِ چھُ ذہنَس منٛز یہِ لباس چھُ لباسِ رسولِ خدا صلی اللہ علیہ وسلم۔ ییٚمۍ یہِ لباس لوگ، سُہ گژھِ تِتھَے کٔنۍ پَکُن، یِتھ کٔنۍ رسولِ خدا پَکان۔ وۄنۍ وٕچھوُن تُہۍ یہِ، مثلاً، ہُتنَس تِم کار کران یہِ لباس لٲگِتھ۔ دوٚپُس، نہ، یہِ چھَنہٕ، یہِ چھا رسولِ خدا؟ نہ۔ یہِ چھا معصوم؟ نہ۔ یہِ چھا امام؟ نہ۔ فقط یُتُے یوت أمۍ لوگ لباس۔ وۄنۍ یُس کُرسی پٮ۪ٹھ بیٚہہِ، وۄنۍ یُس پانس ونہِ، بہٕ چھُس از طرفہِ، حالانکہ بنی امیو ووٚن پتہٕ، أسۍ چھِنہٕ خلیفہ رسولِ خدا کینٛہہ، أسۍ چھِ خلیفۃ اللہ، أسۍ چھِ خۄداے سٕنٛدۍ خلیفہ۔ لُکن ہُنٛد ذہن کیٛاہ بنہِ؟ یہِ ونہِ، لُکھ زانن چھُ مذہب۔ لُکھ سمجھن یہِ چھُ مذہب تہٕ یہِ اوٚتام کوٚرمُت اوسُکھ۔ امام چھِ یہِ تفکر ٹھیٖک کران، امام چھِ یہِ فکر چھلان، اتھ پاک کران۔ رسول اکرم صلی اللہ علیہ وسلم کم ٲسۍ، تٔمِس کم ٲسۍ اصحاب، تِمن کیٛاہ اوس رُتبہٕ، تِہنٛد پنٕنۍ زندگی کیٛاہ ٲس، شخصی زندگی کیٛاہ ٲس۔ یِم چھِ اتھ اصٕل پٲٹھۍ بیان کران۔ اکھ چیٖز چھُ، سُہ چھُ یہِ کہِ یُس حوزہ علمیہ امام صادق علیہ الصلوۃ والسلامن ترٛوو، تہٕ اَسہِ باسیو یہِ چھُ ماسٹر اکھ کُس تام، نعوذ باللہ، بیوٗٹھ کُرسی پٮ۪ٹھ تہٕ چھُ لُکن پرناوان۔ نہ، سۄ کتھ چھنہٕ۔ بنی امیہ ترٛوو امام جعفر صادق علیہ الصلوۃ والسلام نہ امہِ خٲطرٕ کہِ أمۍ سٕنٛدۍ تعلیٖمات چھنہٕ سٲنِس تفکرس خطرٕ کینٛہہ، بلکہِ تِم لٔگۍ امہِ کھۄتہٕ بٔڑِس مُصیبتس۔ سُہ اوس سُہ مُصیبت کہِ تِم روزنا کِنہٕ نہ روزن۔ تِمو دوٚپ، فی الحال تھاوون أسۍ امام جعفر صادق اکہِ طرفہٕ، أسۍ وٕچھو گۄڈٕ بنی امیین ہٕنٛز حکوٗمت روزیا کِنہٕ۔ ییٚتنَس وجوٗدس خطرٕ آسہِ، تتنَس چھِ یِم سٲری عوٲرض روزان اکہِ طرفہٕ۔ تِم روٗدۍ پنُن پان بچاوان، لذا روٗدۍ تِم امام صادق علیہ السلامس نِش دوٗر، بظٲہر غٲفِل۔ حالانکہ خبر ٲسٕکھ سٲرٕے۔ اما یُتھُے بنی العباس آے، یُتھُے سفاح آو، یُتھُے منصوٗر آو، سختی گٔے واپس۔ ہُہ کیٛاہ اوس کران امام جعفر صادق؟ مکتب والو، پرناوان۔ اتھ منٛز کۄس سختی ٲس؟ چوٗنٛکہِ منصوٗر اوس روٗدمُت علویَن سۭتۍ، سُہ اوس اتھ نہضتس تہٕ اتھ تحریٖک منٛز روٗزمُت یۄس تِمو بنی امیین خلاف شروٗع کٔرمٕژ ٲس۔ تتھ منٛز ٲسۍ بنی ہاشم سٲری۔ خۄدا دیٖنو توفیٖق، کُنہِ دۄہ لٔگِو اتھ کُن، یِم کِتابہٕ پٔرِو، یِم پٔرمٕتۍ چھِو، پتہٕ تریو تۄہہِ فِکرِ یہِ کیٛاہ دٔلیٖل چھِ۔ تِمن ٲس پتہ، تِم ٲسۍ بنی امیین ہٕنٛدِ کھۄتہٕ رازن، روِشن، طریٖقہٕ کارن وٲقف کہِ یِم کیٛاہ چھِ کران، یِم کِتھ کٔنۍ چھِ کتھ ونان۔ تہٕ یُس یہِ حوزہ علمیہ امام جعفر صادق علیہ الصلوۃ والسلام بنا گوٚو، تشکیٖل گوٚو، اتنس فقہ پرناونہٕ آو، اتنس حدیث پرناونہٕ آو، اتنس تفسیٖر پرناونہٕ آو، امیُک طریٖقہٕ کار اوس مختلف، بلکہِ مُخٲلف تِمن علماہن ہُنٛد یِم تمہِ وقتہٕ بٔڑۍ عٲلِم ٲسۍ عالم اسلامس منٛز، بٔڑۍ عٲلِم ٲسۍ۔ امام صادق علیہ الصلوۃ والسلام چھُ فِکرن پٮ۪ٹھ کٲم کران۔ فِکر چھُ ڈالان عٲلِم، فِکر چھُ ٹھیٖک بناوان عٲلِم۔ غٲر عٲلمس چھنہٕ اتھ سۭتۍ، تٔمِس چھنہٕ بِچارس سمجھسٕے منٛز یِوان یہِ کیٛاہ دٔلیٖل گٔے۔ تٔمِس چھُ اکوے چیٖز باسان، دُشمن گوٚو سُہ یُس تلوار ہیٚتھ مےٚ برونٛٹھ کنہِ آو۔ تٔمِس چھنہٕ پتہ سُہ دُشمن تہِ چھُ ژےٚ کنس منٛز کانٛہہ کتھ ونان چھُے، کٲنٛسہِ خلاف کانٛہہ چیٖز کران۔ تٔمِس چھنہٕ پتہ دُشمن چھُ سُہ یُس بیٚہوان چھُ ژےٚ خلاف منصوٗبہٕ بناوان، ژےٚ خلاف تعلیٖم تہٕ تربیتُک نظام بناوان، ژےٚ خلاف کِتابہٕ لیکھان چھُ تہٕ ژٕ چھُکھ تِمے پران تہٕ پتہٕ چھے سۄے فِکر ذہنس منٛز یِوان، پتہٕ چھُکھ تی کران۔ چوٗنٛکہِ ظٲہِرن چھُنہٕ یہِ دُشمن باسان، کیٛازِ یہِ آو نہٕ مےٚ خلاف شمشیر ہٮ۪تھ کینٛہہ، یہِ آو نہٕ مےٚ خلاف بندوٗق ہٮ۪تھ کینٛہہ۔ یہِ چھُ أکِس جایہِ بِہِتھ لیکھان أکِس ریسرچ لائبریری منٛز أکِس جایہِ، تَتہِ چھُ یہِ اکھ کِتابا بناوان۔ یہِ کِتاب چھِ یِوان پرموٹ کرنہٕ، پکناونہٕ، یہِ ہسا چھِ فلٲنۍ سبجیکٹس منٛز بہتریٖن کِتاب۔ تہٕ یہِ کِتاب چھِ یِوان پرناونہٕ اَسہِ لۄکچار پٮ۪ٹھ تام بٔڑِس۔ پتہٕ یہِ فِکر یۄس اِنسانس أنٛدرٕ بنان چھِ، نسبت بہ دُنیا، نسبت بہ اِنسان، نسبت بہ مکتب، پننِس پانس مُتعلق، یہِ چھِ أتھۍ کِتابہِ ہٕنٛدِس تناظرس منٛز یہِ فِکر بنان۔ پتہٕ چھُ یہِ ظٲہِر آسان اکھ، بٲطِن آسان بیٛاکھ۔ سٲنۍ ائمہٕ چھِ یِم اصل پٲٹھۍ درک کران۔ تہٕ امام صادق علیہ الصلوۃ والسلام چھُ جنڈٕ علم تُلان رسمی تعلیٖم و تربیت کِس نظامس خلاف۔ رسمن یُس حکوٗمت کہِ طرفہٕ ورجن آف اسلام چھُ، یُس حکوٗمت کہِ طرفہٕ اسلام برونٛٹھ کُن تراوان چھِ، فقہ برونٛٹھ کُن تراوان چھِ، تفسیٖر برونٛٹھ کُن تراوان چھِ، حدیث برونٛٹھ کُن تراوان چھِ، اتھ چھُ ٹکر دِوان امام جعفر صادق۔ امام جعفر صادق چھُ اتھ بالکل لگان مقابل۔ کیازِ؟ عرض کوٚرُم، امام باقر چھُ فرماوان، یہِ کرِ قیام۔ تیٲری چھُ کران، سِرٕچ کتھ کٔرٕم۔ رہبر فرماوان، آز اگر یہِ سِر فاش کرو، آز چھُ یہِ وٲجِب، حرام چھُنہٕ کِہیٖنۍ۔ نتہٕ چھُ، مثلاً، اکہِ وقتہٕ اوس نامِ گرامی امام زمان عجل اللہ تعالیٰ فرجہ الشریف ہیوٚن حرام، مطلقاً اوس فتویٰ۔ تُہۍ ہیٚکِو نہٕ، ناو کیٛاہ چھُ؟ محمد، یہِ اوس نہٕ ہیوٚن کِہیٖنۍ۔ اما آز نہ، آز چھُنہٕ کِہیٖنۍ۔ اگر ائمہٕ فرماوان چھِ، سِر سون مہٕ کٔرِو فاش، سُہ کُس سِر چھُ؟ رہبر فرماوان، سُہ چھُ یہِ کہِ امام سجادن علیہ الصلوۃ والسلام، امام باقر علیہ الصلوۃ والسلام چھِ اکھ کٲم کران، یِم چھِ یہِ نیٹ ورک اکھ، شبکہٕ اکھ تیار کران اہل تشیعن ہُنٛد، یُس تمام عالم اسلامس منٛز پھٲلِتھ چھُ۔ یِم ذہنی طور پٮ۪ٹھ آمادٕ گٔمٕتۍ چھِ۔ کٲم کیٛاہ چھِ امام صادق علیہ السلامس کرٕنۍ؟ کہِ أمِس چھُ وۄتھُن، بنی امیہ حکوٗمت چھِ کمزور گژھان، أمِس چھُ اعلان خلافت کرُن، أمِس چھُ اعلان حکوٗمت کرُن۔ تہٕ یِم لُکھ، یِم مُختٔلِف اطراف تہٕ اکناف مُلکہِ اسلامس منٛز پھٲلِتھ چھِ، یِم گژھن سٲری جمع مدیٖنس منٛز، یِم کرن یٲری امام صادقس۔ تہٕ یۄس بنی امیہ ہٕنٛز حکوٗمت شامس منٛز چھِ تتھ کران سرنگوٗن تہٕ حکوٗمت اہل البیت گژھِ قٲیِم، در واقع حکوٗمت اسلام تہٕ حکوٗمت قرآن گژھِ قٲیِم۔ حالانکہ یہِ کیازِ بنے نہٕ؟ اتھ کیٛاہ گوٚو؟ احادیث چھِ اتھ ونان۔ خوب، آیا یہِ اوسا پٔزۍ پٲٹھۍ؟ یعنی یہِ مےٚ عرض کوٚر، پٔزۍ پٲٹھۍ چھا؟ رہبر چھِ اتھ دلیٖل دِوان۔ اکھ دلیٖل چھِ یہِ کہِ اکھ رٲوی چھُ، سُہ چھُ روایت کران کہِ ابو صباح کنانی دپان چھُ، امام جعفر صادق علیہ الصلوۃ والسلامن ہسا کوٚر اعلان امامت پنُن۔ امامت سٲنۍ امام نہٕ کینٛہہ، یُس اسہِ ذہنس منٛز امام چھُ، سُہ امام نہٕ کینٛہہ۔ امامت یعنی بہٕ چھُس رئیس حٲکم عالم اسلام۔ أمۍ ہسا کوٚر مختلف جاین۔ خوب، اکھ رٮ۪واج چھِ أمۍ سٕنٛز یہِ کہِ امام باقر سٕنٛز رٮ۪وایت چھِ یہِ کہِ یُتھُے نظر کٔر ابو جعفر امام باقر علیہ الصلوۃ والسلامن پننِس فرزندس ابی عبداللہ علیہ السلام، پتہٕ پٔرٕن آیہِ، "ونريد أن نمن على الذين استضعفوا في الأرض"، یۄس أسۍ پران چھِ ظہوٗر خٲطرٕ، کہِ امام ییٚلہِ ظہوٗر کرِ، لُکن ہسا میلہِ، مستضعفن میلہِ حکوٗمت، یعنی حکوٗمت کرن تِم یِم وُنیُک تام پِسیمٕتۍ آسن۔ امام باقر علیہ السلامن ہسا کوٚر اشارٕ امام جعفر صادق علیہ السلامس کہِ خۄداے چھُ یژھان مستضعفن حکوٗمت دِنۍ، یعنی حکوٗمت کُس کرِ؟ امام جعفر صادق علیہ السلام۔ بیاکھ اکھ روایت چھِ از جابر ابن یزید، سئل ابو جعفر علیہ السلام عن القائم بعدہ، کہِ امام باقر علیہ الصلوۃ والسلامس آو کہِ سوال کرنہٕ کہِ یا پرٛژھنہٕ آس تۄہہِ پتہٕ کُس چھُ قائم، کُس چھُ قائم؟ امام باقر علیہ السلامن کوٚر اشارٕ امام جعفر صادق۔ حالانکہ یہِ سمجھُن سانہِ خٲطرٕ، یہِ چھُ، أسۍ وَنو، یِم چھِ تِم کَتھٕ، یہِ چھُنہٕ تیوٗت بوٚڑ قٕصہ کہِ أسۍ چھِ ہٮ۪وان 12 اِمامَن ہُنٛد ناو، پَتہٕ کیٛاہ چھُ گژھان؟ أسۍ چھِ سارنٕے، أسۍ چھِ وَنان آز تہِ قائم آل محمد۔ کُنہِ جایہِ چھُنہٕ ہوا سۭتۍ کانٛہہ چیٖز گژھان، مگر یَتھ دورَس منٛز کانٛہہ وَنہِ، یہِ چھُ قائم آل محمد، اَتھ گَرَس چھِ اَکھ حکوٗمت دُشمَن۔ أتھۍ پٮ۪ٹھ دُشمَن کیٛازِ چھِ؟ کہِ یِمَن چھِ حکوٗمت کَرٕنۍ، أسۍ چھِ حکوٗمت کَران، یِم چھِ وَنان، یہِ چھُ سون حق۔ لذا یہِ چھُ واریاہ۔ مگر امام باقر علیہ الصلوۃ والسلام چھُ وِزِ وِزِ پننٮ۪ن اصحابن یہِ تاران فکرِ کہِ مےٚ پتہٕ یُس قائم چھُ، سُہ چھُ امام صادق۔ 9 ذی الحج، روزِ عرفہ، مکہ۔ امام صادق علیہ الصلوۃ والسلام چھُ استاد وۄتھان، پتہٕ چھُ لُکن خطاب کران، ایھا الناس، اے لوٗکو، رسول خدا اوس امام، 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 رسول اوس، نبی اوس، مگر اوس امام، یعنی حٲکم، حکوٗمت ٲسٕس اتھس کٮ۪تھ۔ تٔمِس پتہٕ اوس امام علی ابن ابی طالب علیہ السلام، تٔمِس پتہٕ اوس امام حسن، تٔمِس پتہٕ اوس امام حسین، تٔمِس پتہٕ اوس امام علی ابن الحسین، تٔمِس پتہٕ اوس امام محمد ابن علی۔ ثم اکھ روایت چھِ ونان ژھۄپہٕ کٔرٕن، تاکہِ لُکھ گژھن متوجہ پرژھنس، یا ابا عبداللہ، وۄنۍ کُس چھُ؟ اگر ژٕ ونان چھُکھ یِم چھِ امام، وۄنۍ کُس چھُ؟ بعضی جایہِ چھُ ونان، نہ، ووٚنُن، بہٕ چھُس۔ بہٕ چھُس سُہ ییٚمۍ سٕنٛز اطاعت تۄہہِ خۄدایَن فرض کٔرمٕژ چھو۔ تُہۍ چھِو تِمن ہٕنٛز اطاعت کران یِمن نہٕ پتہٕے چھُ کینٛہہ۔ اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان جنگ ہیوٚن مٔلۍ۔ چھا؟ کیازِ؟ چونکہ لُکھ چھِ آمادٕ امہِ نِش گٔمٕتۍ کہِ لُکھ سمجھن وۄنۍ امامت کیٛاہ چھِ۔ گۄڈٕنیُکُے کٲم یۄس امام صادق علیہ الصلوۃ والسلام پننہِ زندگی منٛز چھُ کران، سُہ چھُ دعوت دِوان امامتُک۔ حالانکہ یِم چھِ امام سجاد مخفیانہ طور، امام باقر یِتھَے کٔنۍ، تا امام حسن عسکری علیہ الصلوۃ والسلام، مگر علنی طورس پٮ۪ٹھ چھُ امام جعفر صادق علیہ الصلوۃ والسلام یہِ کتھ ونان کہِ بہٕ چھُس وٕنکیُک امام چھُس بہٕ، بہٕ چھُس امام۔ ییٚلہِ یِمے کتھٕ منصوٗرن بوزٕ، اگر کٲنٛسہِ شوق آسہِ، تاریخ خلافت بنی العباس پٔرۍزیو، پتہٕ وٕچھِو تُہۍ منصوٗر کیٛاہ اوس۔ چوٗنٛکہِ اَسہِ شیعن چھُ اکھ ذہنیت اکھ، أسۍ چھِکھ نہٕ دُشمنانِ اہلِ بیت گٔنٛزراوان کُنہِ جایہِ کینٛہہ۔ اَسہِ چھُ باسان کہِ یِم ٲسۍ یِمے واریاہ یِمے فٲطر چٲریا، یِمن ٲس نہٕ، ٲسۍ واریاہ۔ منصوٗر چھُ أکِس جایہِ یِمے چیٖز، ییٚلہِ یہِ فقہ اہلِ بیت پرناوان چھُ، کلام از منظر اہلِ بیت ونان چھُ، اَمِکۍ شٲگِرد چھِ تربیت گژھان، یِم ییٚلہِ نیٚبرٕ کنہِ کتھ کران چھِ، یِم ییٚلہِ پیغام امام جعفر صادق واتناوان چھِ، تہٕ منصوٗرس ییٚمِس پتہ چھِ یِہُنٛد طریٖقہٕ کیٛاہ چھُ عمل کرنس، منصوٗر چھُ ونان، "قتلنی اللہ ان لم اقتلک"، خۄدا مٲرِن مےٚ اگر نہٕ بہٕ ژٕ مارتھ۔ یِم چھِ ہم سنگر اَکہِ لٹہِ۔ یعنی بنی العباس چھِ آلِ علیَن گنٛڈان پانس سۭتۍ۔ أسۍ ہسا چھِ کُنُے اکھ فرنٹ اکھ یُس بنی امیین خلاف چھُ۔ الرضا من آل محمد، یہِ چھُ یِہُنٛد شعار۔ یِم چھِ یژھان حکوٗمت دِنۍ اہلِ بیتن۔ حکوٗمتُک خلیفہٕ چھُ ونان، خۄدا مٲرِن مےٚ اگر نہٕ بہٕ ژٕ مارتھ۔ یہِ کیٛاہ اوس کران؟ فقہ اوسا پرناوان؟ ہو، فقہ ٲسۍ مالک ابن انس تہِ پرناوان، فقہ اوس ابو حنیفہ تہِ پرناوان، فقہ ٲسۍ باقٕے تہِ پرناوان، امام جعفر صادق تہِ اوس فقہ پرناوان۔ منصوٗرس کیٛازِ گوٚو؟ منصوٗرس کیٛاہ دٔلیٖل گٔے؟ یہِ کُس فقہ اوس؟ اکھ چیٖز اکھ کوٚر، حالانکہ یہِ چھُ وٕنکیٚس تہِ چلان۔ اکھ چیٖز اکھ گوٚو کہِ یہِ خلافت، چوٗنٛکہِ اتھ اوس رنٛگ دیٖنُک، خلیفہٕ اوس ضروٗری گژھِ دیٖن شِناس آسُن، بلکہِ مجتہد گژھِ دیٖنس منٛز آسُن، أمِس گژھِ دیٖنٕچ تمام پتہ آسٕنۍ۔ مگر گۄڈٕنِکیو خلفاو پتہٕ، مخصوٗصاً ییٚمہِ ساتہٕ بنی امیو خلافت رٔٹ، تَمہِ پتہٕ بنی العباسو خلافت رٔٹ، الفہٕ پٮ۪ٹھٕ ییٚیِس تام اوس نہٕ یِمو منٛز تیُتھ نفرا کانٛہہ یُس یہِ دعویٰ کرِ کہِ یتھ آیڈیالوجی پٮ۪ٹھ بہٕ حکوٗمت کران چھُس، تمہِ آیڈیالوجی ہُنٛد چھُس بہٕ مجتہد۔ بہٕ ییٚمہِ فقہ حسابہٕ حکوٗمت کران چھُس، بہٕ ییٚمہِ اسلامہٕ حسابہٕ حکوٗمت کران چھُس، بہٕ ہسا چھُس امہِ اسلامُک امام۔ یا ٲس نہٕ یِمن مُلن پتہ کِہیٖنۍ، یا ٲسٕکھ واریاہ کم پتہ، مگر خلافت ٲسٕکھ کرُن۔ اتھ اوس رنگ دیٖنی دیُن۔ لذا ٲسۍ تِم افراد سۭتۍ تھاوٕنۍ یِم اتھ یہِ لنک بچاون، یہِ واتھ تھاونس کہِ دیٖن چھُنہٕ جُدا سیاست نِشہِ کینٛہہ۔ اگر یِم جُدٲیی اتنس کرن، مۄکلیو۔ اگر یِم علنی عملاً کٔرٕکھ، علنی اگر ونن، مۄکلے۔ أمِس دپن، ژٕ چھُکھ خلیفہٕ، ژٕ چھُکھ، گژھ ژٕ ون احکامِ دیٖن، ژےٚ کیٛاہ حکوٗمتس سۭتۍ؟ حکوٗمت ترٛاو ژٕ باقین۔ لذا أنۍ یِمو علماء، فضلاء، یِم دیٖنی چہرٕ ٲسۍ، یِمن عوامس منٛز پنٕنۍ اکھ ساخت ٲس، یِم مشہوٗر ٲسۍ، یِم ہسا چھِ دیٖندار، یِمن ہسا چھِ دیٖنٕچ پتہ، تِم أنِکھ پننِس اتھ حکوٗمتس منٛز، تھٲیِکھ مُلٲزِم۔ تِمن کیٛاہ کٲم ٲس؟ تِمن اوس دیٖن ونُن۔ ہو، اگر پٮ۪ٹھٕ کنہِ حٲکِم کانٛہہ سُہ چھُ، ییٚمِس دگ چھِ دیٖن مُطٲبِق حکوٗمت کرنٕچ، اگر کانٛہہ پٮ۪ٹھ حٲکِم چھُ، ییٚمِس دگ چھِ کہِ یۄس آیڈیالوجی مےٚ چھِ، مےٚ چھِ تَتھ آیڈیالوجی مُطابِق حکوٗمت کرٕنۍ، مگر مےٚ ہسا گژھن پنٕنۍ یِم اہلکار، یِم تہِ گژھن اَمے آیڈیالوجی ہٕنٛدۍ، اَمے تفکرٕکۍ آسٕنۍ۔ ہو، یہِ چھُ طریٖقے اِنسان، یہِ چھُ پانَس أنٛدۍ أنٛدۍ تھاوان تِمنٕے افرادن، یِم أمِس فِکرِ، علمہٕ، آیڈیالوجی حساب یی آسُن۔ یِم چھِس دِوان مدد أمِس حکوٗمت کُنُے زوٚنُے واتہِ کُس۔ بیٛاکھ چھُ نہ، اصلاً بہٕ چھُس اَکہِ آیڈیالوجی حساب حکوٗمت کران، مگر مےٚ چھَنہٕ پَیی یہِ آیڈیالوجی کیٛاہ چھِ۔ لذا چھُسکھ بہٕ تِم اَنان یِم مشہوٗر چھِ اُمتس منٛز، علماء، فضلاء، چہرہائے شریعتی، مقدس، یِم چھُسکھ بہٕ اَنان، یِم چھُسکھ، وۄنۍ یِم کیٛاہ کرن؟ یِم وَنن نا یہِ کہِ یہِ ژٕ کران چھُکھ، یہِ چھُ غٲر شرعی۔ ژٕ چھُکھ پننِس ہجلہٕ گاہس منٛز، پننہِ اندروٗنہِ خانس منٛز شراب چٮ۪وان، ژٕ چھُکھ نہٕ شرٲبِس حد کران، ژٕ چھُکھ اسراف کران، ژٕ چھُکھ رُشوت کھٮ۪وان۔ یہِ چھُ چانہِ آیڈیالوجی حساب غلط، لذا دِمو أسۍ ژےٚ خلاف حُکُم، فتوا دِمو ژےٚ خلاف، خلیفہ ہسا چھُ یِم کران۔ ہو، یِمن ژٹن تمے ساتہٕ گردن۔ یِم یہِ علمہٕ حسابہٕ یِمو حتیٰ اکھ ایڈریس دِمو بہٕ، پٔرۍزیو۔ امام سجاد چھُ علیہ الصلوۃ والسلام چھُ اکھ خط لیکھان محمد ابن شہاب زہریَس۔ محمد ابن شہاب زہری چھُ پننہِ وقتُک برجستہٕ تریٖن عٲلِم، محدث، فقیہ، از شاگردے امام سجاد۔ تحف العقول چھُ کتاب، تتھ منٛز چھُ لیکھان تٔمِس خط، سُہ خط پٔرۍزیو۔ تتنس تریو تۄہہِ فکرِ، یِم کیازِ چھِ سۄمبراوان علماہن پانس سۭتۍ۔ یِم علماء یِمن علمن پردٕ ترٲومٕتۍ چھِ، یِمن چھُنہٕ تران فکرِ کمن سۭتۍ چھُ گژھُن، کمن سۭتۍ چھُنہٕ گژھُن۔ یِم کِتھ کٔنۍ چھِ یِمن پننہِ خٲطرٕ؟ بنی امیین چھُ شراب چیوٚن، لاسن کُس دی؟ بنی امیین چھُ ظُلم کرُن، لایسنس کُس دی؟ بنی العباسن چھُ قتل غارت کرُن، لایسنس کُس دی؟ اتھ چھُنہ دِنۍ رنگت دینی، اتھ گژھِ کُنہِ جایہِ حُکمِ قرآن آسُن، اتھ گژھِ کُنہِ جایہِ حُکمِ حدیث آسُن۔ یِمن چھِ غٲر شرعی کامہِ کرنہِ، یِمن چھُ سُہ تفکر برونٛٹھ کُن پکناوُن یُس نہٕ شریعتِ پیغمبر اکرمس منٛز کُنُے چھُ، مگر اتھ گژھِ شریعتی رنگ آسُن۔ سُہ کُس دی؟ سُہ چھُ یِمے دِوان۔ یِم چھِ پنُن علم، پنُن تقویٰ، پنُن حدیث سٲری خدمت کران، کتھ منٛز تھاوان؟ أمِس خلیفہٕ سٕنٛدِس پایہِ مُبارکن پٮ۪ٹھ، کہِ یہِ ہسا گوٚو سون علم، یہِ گوٚو سون تقدس، یہِ گٔے سٲنۍ پہچان، یہِ گوٚو سون شناخت، یہِ گوٚو سون دستار، یہِ گٔے سٲنۍ عبا، یہِ گوٚو سون قبا۔ وۄنۍ یِتھ کٔنۍ ژےٚ تگی، اَسہِ دیٖزِ دۄن دۄہن زِندٕ روزنہٕ، بیٚیہِ دیٖزِ اَسہِ امکانات۔ سُہ چھُ یِمن دَپان، خوب لیکھِو تُہۍ کِتاب، چھاپٕنۍ گٔے میانہِ کامہِ۔ یِم مُختٔلِف مُلکن تام واتناوٕنۍ گٔے میانہِ، تۄہہِ شہرت دِنۍ گٔے میٲنۍ کٲم، تۄہہِ تمام تر زندگی ہِنٛدۍ یِم تۄہہِ فیسلٹی ضوٚرتھ چھو، سۄ دِمہٕ بہٕ، مگر میانہِ پرٛٮ۪تھ کانٛہہ کامہِ بنٲیِو مُطابق با اسلام۔ مُطابق با اسلام۔ یِم چھِ یِمے علماء یِم مُختٔلِف جاین سبق پرناوان چھِ۔ اتھ تفکرس خلاف چھُ امام مالک تہِ وۄتھان، اتھ تفکرس خلاف چھُ امام ابو حنیفہ تہِ وۄتھان، اتھ تفکرس خلاف چھُ امام حنبل تہِ وۄتھان۔ اڑٮ۪ن چھِ جیلس بران، اڑٮ۪ن چھِ تٲزیانہٕ لایان، اڑٮ۪ن سۭتۍ چھِ قطع تعلقات یِوان کرنہٕ، اڑٮ۪ن چھِ مہجوٗریت تھاوان۔ کیازِ یہِ تفکر چھُنہٕ تفکرِ پیغمبر اکرم، یہِ چھَنہٕ سۄ حکوٗمت۔ یِم چھِ ونان، نہ، تۄہہِ چھُو سانہِ خٲطرٕ کرُن۔ بعضی علماہن چھِ یِم دستِ شفقت سرِ نازنیٖنس پٮ۪ٹھ تھاوان، تِہُنٛد مکتب چھُ پکان برونٛٹھ کُن۔ اوٚت پٮ۪ٹھ ووت اسلام کہِ 120 مذہبِ فقہی ٲسۍ اکہِ وقتہٕ اسلامس منٛز، یِم پتہٕ ژمٹان ژمٹان ژورن پٮ۪ٹھ وٲتۍ، پانٛژن پٮ۪ٹھ وٲتۍ، 120۔ یِم علماء یِم خدمت یِمن ٲسۍ کران، یِمن خلاف اوس جنگ لڑان امام جعفر صادق علیہ السلام۔ یہِ ٲس اکھ بٔڑ اکھ کٲم کہِ یہِ فقہ تُہۍ پرناوان چھِو، یُس تُہۍ تفسیٖر فقہس کران چھِو، یُس تُہۍ تفسیٖر قرآنس کران چھِو، یُس تُہۍ تفکرات کلامی تراوان چھِو برونٛٹھ کنہِ، بہٕ چھُس تتھ سٲرسٕے خلاف۔ یا چھُسو تۄہہِ اصلاح کرنہِ آمُت، یا چھُس تُہُنٛد رد کرنہِ آمُت۔ نِشانہٕ کیٛاہ چھُ؟ آگُر۔ ییٚتنَس یہِ تفکر وۄتھان چھُ، سۄ چھِ حکوٗمت۔ یِم پُشت پناہ یِمن آسان چھِ۔ چوٗنٛکہِ امام صادق علیہ الصلوۃ والسلامس چھِ یِمے نفر یِم برونٛٹھ کنہِ چھِس، یِم کۭتِس کالس یِنس پرنس، پتہٕ یِم گژھن پننٮ۪ن پننٮ۪ن شہرن منٛز تہٕ پتہٕ پھٲلاون امام جعفر صادق کیٛاہ اوس فرماوان۔ مگر یورٕ چھُ حکوٗمت، أمِس اَتھِ چھِ تمام وسیٖلہٕ۔ یہِ ہیٚکہِ أکسٕے آنس منٛز سورُے کٲم کٔرِتھ۔ سُہ اکھ چھُ حج، ییٚمیُک فٲیدٕ تُلان چھُ امام جعفر صادق علیہ السلام۔ کہِ حاجن برونٛٹھ کنہِ تمام اطراف اکناف عالم اسلامٕکۍ چھِ حٲج آمٕتۍ، امام جعفر صادق چھُ وۄتھان، سٲری چھِ پتہ یہِ کُس چھُ، زانان چھُس۔ استاد چھُ وۄتھان، تتھ منٛز چھُ ونان، کان رسول اللہ الامام، یہِ ہسا اوس امام، یہِ اوس نہٕ سورُے نبی کینٛہہ، یہِ اوس امام، یعنی حکوٗمت ٲسٕس۔ تَمہِ پتہٕ اوس فلٲنۍ، تَمہِ پتہٕ اوس فلٲنۍ، تَمہِ پتہٕ وٕنکیٚس سُہ گوٚو۔ یہِ خبر چھِ سٲرسٕے جایہِ واتان۔ یہِ چھُ اَکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ یا واریاہ کم تعدادس منٛز امام جعفر صادق علیہ السلام اگر دیُتہس کرنہٕ، اتنس چھُ یہِ انجام دِوان۔ ییٚمِس اَتھِ وۄنۍ حکوٗمت آسہِ، سُہ کۭتِس کرِ؟ امام جعفر صادق علیہ السلام چھُ تفکر بدلاوُن۔ کُس تفکر؟ یتھ منٛز وننہٕ چھُ یِوان علی ابن ابی طالب چھُ کافر۔ یہِ تفکر چھُ بدلاوُن۔ أمِس چھُ سۄ حکوٗمت دِنۍ برونٛٹھ کنہِ، یتھ منٛز امیر المومنین یی والنہٕ، یہِ چھُ گۄڈٕنیُک مُسلمان۔ یتھ منٛز علی مرتضیٰ علیہ السلامس، یہِ چھُ مدافع اسلام، یہِ چھُ مدافع پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ وٕنکیٚس یُس تفکر چھُ، یتھ پٮ۪ٹھ حکوٗمت گژھان چھُ، سُہ چھُ منفوٗر تریٖن نفر یُس اتھ منٛز لُکن منٛز چھُ، سُہ چھُ امیر المومنین علیہ الصلوۃ والسلام، ییٚمِس قنوٗتن منٛز چھُ یِوان لعن کرنہٕ، ییٚمِس جمعہن منٛز چھُ یِوان سب و شتم پرنہٕ۔ یہِ چھُ اکھ تفکر بنیومُت۔ یہِ تفکر چھُ ڈالُن۔ امِچ بُنیاد چھُ امام سجاد تراوان، پھل چھُس امام صادق تُلان۔ یہِ حکوٗمت چھِ بناوُن، یہِ سسٹم چھُ چینج کرُن۔ اکھ نوٚو فکرا اکھ چھُ نیران، اکھ انقلٲبی تفکرا اکھ چھُ نیران، اکھ انقلٲبی حوزہ علمیہ، اکھ انقلٲبی یونیورسٹی چھِ قٲیِم گژھان، ییٚتنس تفکرن سۭتۍ کٲم گژھان چھِ، ییٚتنس بِہِتھ بِہِتھ انقلاب یِوان، ییٚتنس لُکھ وۄتھان چھِ، والنٹیرلی نیران چھِ پتہٕ نٮ۪بر، دپان چھِ، "أسۍ کرو یہِ کٲم، ولو چھِ سٲنۍ گردن تہِ۔" فقہ جعفری، مکتبہ امام جعفر صادق چھُ اکہِ انقلابُک ناو۔ یہِ چھُنہٕ یہِ بِہِتھ قرآن پرُن، یہِ بِہِتھ فقہ پرُن، یہِ بِہِتھ احکام ونُن، امِچ کٲم چھَنہٕ یہِ۔ اگر یہِ آسہِ ہا، امام صادقس دِہن نہٕ زہر، بے ضرر اوس، پرناوان اوس آرام سان، پکنایہِ ہا، برونٛٹھ کُن پکنایہِ ہا۔ حاکم مدینس ونہِ ہا نہٕ منصور کہِ ژٕ زال امام صادق علیہ السلام سُنٛد گرٕ۔ نہ امام صادق، مکان تہِ زال، نشان تہِ کر ختم، امام صادق تہِ گژھِ دزُن، نعوذ باللہ، أمۍ سٕنٛدۍ اہل بیت تہِ گژھن، یعنی تفکر اکھ گژھِ کُلن ختم گژھُن۔ یہِ چھُ منصور ونان۔ چونکہ أمِس چھُ باسان، یہِ فقہ یہِ ونان چھُ، یہِ احکام یہِ ونان چھُ، یہِ کلام چھُ ونان، یہِ چھُنہٕ موافق میانہِ۔ ییٚمہِ ساتہٕ امامتس تفسیر کران چھُ امام جعفر صادق علیہ السلام، فرمان، خدایَن چھُ فرض کٔرمٕژ طاعت أمِس امام سٕنٛز تۄہہِ پٮ۪ٹھ۔ ہُہ چھا منصور؟ ییٚمہِ ساتہٕ امام سٕنٛز صفات بیان کران چھُ منصور۔ بالکل واشگاف الفاظن منٛز، یہِ لگہِ نہٕ، یتھ چھُ بدل کُس تام۔ لُکھ چھِ ذہنی طور پٮ۪ٹھ تلاطمس منٛز، تیٚلہِ کُس چھُ؟ پتہٕ چھِس گژھان پرژھان چھِس، یبنہ رسول اللہ، یہِ سبق ہے پرنووُتھ، نتیٖجہٕ کیٛاہ درٛاو؟ نتیٖجہٕ چھُس بہٕ۔ یہِ امام، یہِ مدبر، یہِ مفکر، یہِ چھُ جہت دِوان عالم اسلامس، یُس خراب، پوٗسیٖدٕ، دۄدرومُت چھُ آسان بنی امیو تہٕ بنی العباس۔ خوب، رہبر فرماوان، وۄنۍ ونان ہے، دپان ہے، تُہۍ دِیِو سا ہسٹاریکل ایویڈنسز، یِم تُہۍ کتھٕ، یِم ماینیوٗٹ کتھٕ تُہۍ ونان چھِو، ہسٹاریکل ایویڈنس۔ عقل چھُ۔ منصور چھُ مقتدر تریٖن خلیفو منٛزٕ بنی العباس سلسلس منٛز مقتدر تریٖن۔ دوٚیمُے خلیفہٕ چھُ، مگر پوٗرٕ کنٹرول چھُس۔ امہِ پتہٕ چھُ ہارون ہیوٗ، امہِ پتہٕ چھُ ماموٗن ہیوٗ، امہِ پتہٕ چھُ متوکل ہیوٗ۔ یِمو ییٖتِس کالس حکوٗمت کٔر، یِمن نِش کیٛاہ چھِو تُہۍ اُمید تھاوان؟ یِم کرنہٕ تعریٖف؟ آ، احادیث کینٛہہ ؤنِکھ۔ تتھ منٛز دِتُکھ یہِ کہِ امام صادق علیہ الصلوۃ والسلامس اوس منصورس برونٛٹھ کنہِ، نعوذ باللہ، نعوذ باللہ، بڑٕ ذلیلانہٕ پٲٹھۍ یِوان، تٔمِس احترام کران، پتہٕ بیٚہوان، ہے، تُہۍ کیٛاہ ونان؟ امام صادقن اوس اعلانِ جنگ کوٚرمُت، کِتھ کٔنۍ؟ خوب، ییٚمِس مکتبہ جعفری پتہ آسہِ، ییٚمِس مکتبہ امام جعفر صادق علیہ الصلوۃ والسلامٕچ تھوڑا بہت تہِ زان پرزان آسہِ، تٔمِس ترِ فِکرِ کیٛاہ دٔلیٖل چھِ۔ ییٚمہِ ساتہٕ خبر آیہِ کہِ امام جعفر صادق علیہ الصلوۃ والسلام ہسا گوٚو ییٚمہِ دُنیا، منصوٗرن ووٚد، بڑِ بڑِ ووٚد، بیٚیہِ ووٚنُن، دوٚپنکھ، یُتھ ہیوٗ اِنسان وۄتھی نہٕ دُنیا منٛز۔ تفسیٖر کیٛاہ گٔے؟ ہے، وٕچھِو سا، یہِ خلیفہٕ، باوجوٗد کہِ أمِس چھُ قۄدرت، مگر یہِ چھُ ودان، أمِس چھُ محبت کٔمۍ سُنٛد؟ امام جعفر صادق سُنٛد۔ تُہۍ چھِو وَنان، یہِ چھُ قٲتِل امام جعفر صادق سُنٛد۔ خوب، اَتھ چھِ زٕ طریٖقہٕ تفسیٖر۔ اَکھ تفسیٖر چھُ اَصٕل، چھُ اَپُز۔ یُس ساروی کھۄتہٕ سرسخت تریٖن دُشمن منصوٗرس اوس، سُہ اوسُس امام جعفر صادق علیہ السلام۔ خوب، یہِ گوٚو ییٚمہِ دُنیا، یہِ کیٛازِ وَنہِ؟ اگر یہِ کُنہِ جایہِ رِوایت چھِ آمٕژ، اَمیُک مطلب گوٚو کَتہِ تام چھُ قلم ژامُت۔ تہٕ أسۍ تہِ چھِ دِلہٕ بَڑٕ ٲیِل پَہمَن، اَسہِ تہِ چھُ جلدی آر یِوان۔ اگر کٲنٛسہِ عمر سعد تہِ اگر أچھ قطرٕ زٕ ترٛےٚ ترٛایہِ، أسۍ تہِ چھِ بَڑٕ دَپان، "ہے وٕچھ، عمر سعدَن چھُنہ ووٚدمُت۔" چھُنہ؟ اگر کانٛہہ کٲنٛسہِ ہُنٛد حق کھیٚیہِ، شرعس آسن پامال کوٚرمُت، احکامِ اسلام آسہِ دۄہے لتہٕ موٚنٛڈ کران، سُہ اگر پگاہ مرثی کرِ، سٲری گژھنس۔ پتہٕ اگر تِمن ونہٕ ہے، یتھ کیٛاہ گوٚو؟ دپن، تۄہہِ اوس نا نیاز، نظرِ امام حسین اوس نا۔ یہِ چھِ ہُم گٔمٕتۍ کامیاب یہِ تفکر ترٛاونس منٛز۔ أسۍ چھِ وۄنۍ ٲری دِل، أسۍ ییٚلہِ وُمرِ وُٹھۍ ودنے تہٕ بالآخرہ دِل ودنس گژھِ دِل آسُن ٲری، تٔمِس گژھِ نہٕ سخت دِل آسُن کِہیٖنۍ۔ وۄنۍ عمر سعد وٲتۍتن، أسۍ ودوس پتہٕ پتہٕ، شُمر وٲتۍتن، یزید وٲتۍتن، أسۍ ودوس پتہٕ۔ أمۍ تہِ ترٛٲو امام حسینس۔ یہِ کُس تفکر چھُ ذہنس منٛز؟ یہِ چھُ خلاف تفکر جعفر صادق علیہ الصلوۃ والسلام۔ یہِ چھُیی نہٕ سُہ تفکر۔ اکھ چھُ یہِ کہِ اصلاً غلط چھُ، یہِ چھُنہٕ صحیح کینٛہہ۔ رہبر فرماوان، نہ، صحیح چھُ۔ کیٛازِ چھُ صحیح؟ چونکہ منصورس ٲس پتہ یہِ کُس چھُ۔ یہِ تٔمۍ اظہار کوٚر، یہِ اوس مبنی بر حقیقت۔ منصور چھُنہٕ غلط ونان، یُس یہِ شمشیر زٕ أکِس گِلاس منٛز ژانہِ، یِم وَژَن، یِم گژھن۔ لذا ییٚلہِ ییٚلہِ منصورس موقعہٕ مِلیو، تیٚلہِ تیٚلہِ کوٚر تٔمۍ اذیت تہٕ آزار امام جعفر صادقس۔ تُہۍ اگر تاریخ پٔرِو، امام جعفر صادق ییٚمہِ ساتہٕ منصور خلیفہٕ بنان چھُ، قدرت اتھس کٮ۪تھ رٹان چھُ، تمہِ پتہٕ چھُنہٕ سۄ رونق حوزہ علمیہ امام جعفر صادقس آسان کینٛہہ۔ تمہِ پتہٕ چھِنہٕ تِم 4000 شٲگِردٕ یِوان یِکوَٹہٕ سبق پرنہِ کینٛہہ۔ کیٛازِ؟ تمہِ پتہٕ چھُ حکوٗمتٕکۍ بین آسان، تمہِ پتہٕ چھِ پرٛژھٕ گٲر آسان، چوٗنٛکہِ امیُک ثمرٕ چھُ آسان وٕچھان۔ یہِ تفکر، یُس یہِ بیٛاکھ تفکر پکان چھُ، ییٚمہِ اسلام پنٕنۍ پٲٹھۍ برونٛٹھ کُن پیوٚو تہٕ عالمِ اسلامس امیُک اثر پیوٚو، چوٗنٛکہِ رسمی دیٖن چھُ۔ یہِ چھُ تی یہِ حکوٗمت وول یژھان چھُ، یُتھ یہِ مُسلمان یژھان بناوُن تیُتھُے۔ اتھ تفکرس خلاف یُس اکھ تفکر آو، دِتُکھ نہٕ پکنہٕ۔ تُہۍ چھِو وٕچھان پتہٕ نا، سۄ سختی آیہِ واپس، سُہ دور یُس امام باقر علیہ الصلوۃ والسلام سُنٛد سُہ تہِ تِتھَے کٔنۍ آو۔ تِم شکنجہِ گوٚو واریاہ، اصحاب امام جعفر صادق آیہِ کڑنہٕ، امام صادق علیہ الصلوۃ والسلام آو سوزنہٕ ہیرا، جلاے وطن آو کرنہٕ، قٲدس منٛز آو تھاونہٕ، احضار آو کرنہٕ حکوٗمت کِس مرکزس منٛز۔ امام منصورن اوٚن، کۭژِ لٹہِ دھمکی دِژن، کۭژِ لٹہِ دِژن دھمکی۔ اکہِ لٹہِ کٔڑٕن شمشیر۔ حاجب چھُ ونان، مےٚ پوٚر انا للہ و انا الیہ راجعون۔ مےٚ دوٚپ، نہ، آز ترٛایہِ نہٕ یہِ امام صادقس کینٛہہ۔ کیٛازِ؟ یہِ حکوٗمت کران، أمۍ بوٚڑ سلطنت ہا بنٲو، أمۍ عالمِ اسلامس پٮ۪ٹھ قبضہٕ کوٚر، أمِس یِم دُشمن ٲسۍ تِم ژٔلۍ سپین کُن، تِم نہٕ وٕنکیٚس اتھ نہ مدیٖنس منٛز، نہ مکس منٛز، نہ شامس منٛز۔ یہِ پوٗرٕ پٲٹھۍ کامیاب گوٚو۔ یہِ اکھ نفر اہلِ بیتن ہُنٛد أکِس جایہِ بِہِتھ فقہ ونان، کلام ونان، أمِس خلاف کیٛازِ؟ ییٚتنَس تعلیٖماتِ تشیع مثل امام جعفر صادق و مثل ائمہ اطہار علیہم السلام وننہٕ یِن، تتھ روزن دُشمن سٲری۔ تتھ ہیٚکہِ نہٕ دوستی گٔژھِتھ کِہیٖنۍ، چوٗنٛکہِ سُہ چھُ تِمن چیٖزن ہٕنٛز کتھ کران یِم نہٕ باقین ویان چھے، لہذا دُشمن چھُ۔ عدالتس پٮ۪ٹھ مبنا گژھِ ورلڈ آرڈر آسُن۔ تعلیٖمات، نظامِ تعلیٖم و تربیت گژھِ سُہ آسُن یُس اِنسانس خۄدایس تام واتنایہِ۔ حکوٗمت گژھِ عٲدِلانہٕ آسٕنۍ۔ یہِ چھُ نظرِ امام جعفر صادق۔ خوب، یِم دُنیاہس منٛز ظُلم و جور و کران چھِ، یِم تتھ پٮ۪ٹھ چھِ کران، یِم اِنسانس غۄلام بناوان چھِ، اِنسانس پست بناوان چھِ، تِم گژھن اتھ مُخٲلِف۔ ادٕ کیٛاہ گژھنس؟ مارنکھ نہٕ، ادٕ کیٛاہ کرن؟ تہٕ یِم چھِ تَمہِ ساتہٕ ترٛٲومٕتۍ، تَمہِ ساتہٕ گٔے غفلت۔ اَسہِ لٔج نہٕ پَتہ أنٛدروٗنی کِتھ کٔنۍ کٔر یِمو کٲم، یِمو کَتہِ واتنٲے، اَسہِ مارے یِم کربلاہَس منٛز، اَسہِ کَرے ختم یہِ تفکرٕے کربلاہَس منٛز۔ اَسہِ کَتہِ ٲس پَتہ بٮ۪مار تُلہِ یوٗتاہ اِنقلاب، اَسہِ کَتہِ ٲس پَتہ اَکھ أسیٖر تُلہِ ییٖژاہ اِنقلاب۔ اَسہِ کَریو یِمَن ذہنی عذاب، یِمن نِیو حجاب، یِمن نِیے ژادرٕ۔ اَسہِ دوٚپ، یِم روزن ہمیشہِ أتھۍ منٛز۔ اَسہِ کَتہِ ٲس پَتہ گٔلِین کوچن منٛز گوٚو واتہِ بیٚیہِ امام جعفر صادق۔ یہِ چھُ سُے کوفہٕ ییٚتنَس آز یِوان چھُ وَننہٕ قال جعفر۔ یہِ چھُ سُے کوفہٕ یَتھ منٛز امام زین العابدین اسیٖر اوس۔ یہِ چھُ سُے کوفہٕ ییٚمہِ کٮ۪ن کوچن گلین منٛز جناب زینب پھِرنوو۔ یہِ چھُ سُے کوفہٕ۔ آز چھُ شٲگِرد امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد فتویٰ دِوان۔ یہِ چھُ مکتبِ جعفری۔ دُشمنی چھِ اتھ ازلی۔ تۄہہِ چھُو جعفری مکتب بچاوُن، مثلِ زرارہ بٔنِتھ، مثلِ ہشام بٔنِتھ، مثلِ ابو حمزہ ثمالی بٔنِتھ۔ تۄہہِ چھُو بچاوُن، فرض چھُ، نتہٕ نیٖرِو گٔژھِو بدل کانٛہہ دیٖن کٔرِو اختیار۔ تۄہہِ پرٛژھوٕے نہٕ کانٛہہ پگاہ۔ اگر تۄہہِ یہِ ووٚنوُ أسۍ چھِ جعفری، امہِ پتہٕ ہٮ۪کو نہٕ امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدٮ۪ن تعلیٖمن پٮ۪ٹھ پٔکِتھ۔ سون شفاعت واتہِ نہٕ تِمن یِم نمازِ ہُنٛد چھُ، من استخف الصلاة، شاید چھُ یِہوٚے تعبیٖر۔ یِم نمازِ کیٛاہ زانن؟ نماز کیٛاہ چھِ؟ نماز کیٛاہ چھِ؟ الصلاة وجه الدين۔ نماز چھِ دیٖنُک بُتھ۔ امام صادق علیہ الصلوۃ والسلام چھُ نمازِ کُن اشارٕ کران، چونکہ یہِ چھُ بُتھ۔ امیُک مطلب کیٛاہ گوٚو؟ یُس اکھا دیٖنس سبُک زانہِ، کم ارزش زانہِ، کم قۭمت زانہِ، سُہ خبر کُس تہِ ٲسۍتن، سٲنۍ شفاعت چھَنہٕ تٔمِس۔ کیٛازِ؟ تۄہہِ نِبٲوٕے نہٕ ذِمہٕ دٲری یۄس مکتبِ جعفریَس منٛز۔ تۄہہِ کوٚروٕے نہٕ تہِ یہِ مکتبِ جعفری کران اوس۔ تۄہہِ نیوٗ نہٕ خطرے زانٛہہ پانس پٮ۪ٹھ۔ تۄہہِ تھوٚو ہمیشہِ سلامتی۔ تۄہہِ تھوٚوُن خۄدا تہِ خۄش تہٕ شیطان تہِ خۄش۔ تُہۍ کِتھ کٔنۍ ہیٚکِو پگاہ دعویٰ کٔرِتھ، أسۍ بیٚہمو، اَسہِ کٔرِو شفاعت؟ نہ۔ سٲنۍ شفاعت واتہِ نہٕ تٔمِس یُس نمازِ سبُک زانہِ، یعنی یُس دیٖنس ارزش دی نہٕ، یُس دیٖن سیکنڈری زانہِ، یُس دیٖن پننہِ زندگی منٛز گۄڈٕ مۄکلاوو باقٕے، 40 ییٚلہِ ڈلو، 60 ییٚلہِ ڈلو، پتہٕ وٕچھو دیٖن۔ نہ، واضح۔ چونکہ یہِ جنگ، کربلاہُک سُہ جنگ ہیٚکہِ ختم گٔژھِتھ۔ اَسہِ نہ حظ چھُنہٕ آز شمشیرو سۭتۍ جنگ کرُن، خوب چھُنہٕ، مگر یہِ فکری جنگ چھُ ہمیشہِ۔ فکری جنگس منٛز گژھن سپٲہی آسٕنۍ، لشکر آسٕنۍ، تِم یِمن یتھ منٛز سۄے فکر آسہِ یۄس تِہنٛدِس امامس چھِ۔ اگر اسہِ منٛز سۄ فکر پٲدٕ وٕنکیٚس گژھِ، ییٖتیٛاہ أسۍ شیعہ چھِ، تمہِ کِس ترٛیٚیمِس حصس منٛز تہِ فکر سۄ قٲیِم گژھِ، سۄ فکر یۄس سٲنِس امامس چھِ، آنن فانن گژھِ ظہوٗر، آنن فانن گژھِ ظہوٗر۔ چونکہ أسۍ چھِنہٕ فکری لحاظہٕ امامس سۭتۍ، یُس ظہوٗر چھُنہٕ، تٔمِس چھُ اکھ کٲم کرٕنۍ، أسۍ لگوٕے نہٕ تٔمِس۔ معرفت امام، یعنی اصلی پیغام تٔمِس امام سُنٛد کیٛاہ چھُ سانہِ خٲطرٕ، انسٲنیت خٲطرٕ؟ سٲنۍ امامن کیٛاہ چھُ کوٚرمُت تمہِ وقتہٕ کٮ۪ن دُشمنن سۭتۍ؟ تِم دُشمن ٲسۍ کم؟ تِم کمِکۍ دُشمن ٲسۍ؟ یہِ اگر نہٕ کانٛہہ زانہِ، تٔمِس چھُنہٕ کانٛہہ واٹھٕے امامس سۭتۍ، تٔمِس چھَنہٕ کانٛہہ معرفت۔ ییٚمِس نہٕ معرفت آسہِ، تٔمِس چھُنہٕ کنیکشن امامس سۭتۍ بنان۔ تہٕ نعوذ باللہ، ییٚمِس نہٕ کنیکشن امامس سۭتۍ آسہِ، سُہ چھُ ذلیل، سُہ چھُ گمراہ۔ یُس گمراہ آسہِ، تٔمِس چھُ اژُن پگاہ جہنمس منٛز۔ سعی کٔرِو، تلاش کٔرِو، کوٗشِش کٔرِو۔ وعظ چھُو تۄہہِ واریاہ بوٗزمٕتۍ، بوزان تہِ چھُو۔ کوٗشِش کٔرِو یہِ سمجھنٕچ، یہِ کیٛاہ دٔلیٖل چھےٚ۔ اکھ عظیٖم اِنسان کیٛازِ ہیٚیہِ رنٛگہٕ رنٛگٕکۍ مُصیٖبت پانَس پٮ۪ٹھ؟ کیٛازِ؟ دٔلیٖل کیٛاہ چھِ؟ اکھ عظیٖم اِنسان کیٛازِ نی دُشمنی أکِس بٔڑِس حکوٗمتس سۭتۍ، ییٚتنَس نہٕ پتہٕ زوٗچ ضمانت آسہِ کینٛہہ؟ کیٛازِ اکھ عظیٖم شخص چھُ سُہ اکھ قدم تُلان کہِ تٔمِس چھِ پتہ کُنہِ نتہٕ کُنہِ رٔنگۍ مےٚ دِنہٕ یتھ دُنیاہس منٛز روزنہٕ؟ تِمن تہِ چھُ عیال، شُرۍ چھِ، سورُے کینٛہہ چھُ تِمن تہِ۔ مگر یہِ قۄربٲنی چھِ اَسہِ یاد تھاوٕنۍ۔ آز چھُ 25 شوال۔ 15 شوال تہِ چھِ أسۍ مناوان۔ مگر خۄدا بہتر زانان یہِ کۄس رٮ۪وایت چھِ، مےٚ چھَنہٕ وٕچھمٕژ کینٛہہ۔ البتہ مشہوٗر تہٕ معروٗف علماء، یِم روزِ شہادت امام جعفر صادق علیہ الصلوۃ والسلام، معروٗف علماء شیعہ، تِم چھِ ونان 25 شوال ہسا چھُ شہادت امام جعفر صادق۔ بعضی چھِ یہِ لیکھان کہِ نہ، شوالس منٛز ہسا گوٚو شہادت امام جعفر صادق۔ حالانکہ کتھ منٛز گٔے، یہِ چھَنہٕ پتہ کینٛہہ۔ بعضی چھِ لیکھان 15 رجب، 15 رجب ہسا چھُ روزِ شہادت امام جعفر صادق۔ اَسہِ چھِ پہچان امام جعفر صادق۔ یعنی أسۍ اگر پرزناونہٕ چھِ یِوان، أسۍ چھِ یِوان پرزناونہٕ أمِس جنابس۔ یتھ دُنیاہس منٛز اگر یژھِ کانٛہہ پرزناوُن امام جعفر صادق علیہ الصلوۃ والسلام، سُہ گژھِ سانہِ ذٔریعہٕ یُن پرزناونہٕ۔ سُہ گژھِ سانہِ، تیٖژ گژھٮ۪س آسٕنۍ معرفت، تیٖژ گژھٮ۪س آسُن علم، تیوٗت گژھٮ۪س آسُن تقویٰ کہِ أسۍ گژھو پٔزۍ پٲٹھۍ اَمہِ مکتبٕکۍ بہتریٖن شٲگِرد آسٕنۍ۔ امام فرماوان، سانہِ خٲطرٕ ؤنِو زیٖنت۔ زیٖنت یعنی مثل زرارہ، مثل ہشام، مثل ابو حمزہ، یہِ گٔے زیٖنت۔ یعنی ییٚلہِ تُہۍ اکھ اکھ نفر ؤتھِو، تُہُنٛد علم، تُہٕنٛز عمل، تُہُنٛد تقویٰ، تُہُنٛد دیٖن شنٲسی، تُہُنٛد جذبہ عمل، یہِ گژھِ پرٛٮ۪تھ أکۍ سٕنٛدِس ذہنس منٛز یہِ سوال ایجاد کرُن، یہِ کُس؟ یہِ کیٛاہ؟ پتہٕ ییٚلہِ وننس، ہے، یہِ چھُ اکہِ خاص مکتبُک پیروکار، خاص مکتب۔ تتنس پرٛژھن أمِس، ژےٚ کُس مکتب چھُ ییٚمۍ ژٕ یُتھ عظیٖم انسان بنووُکھ؟ یہِ گژھِ وَنُن، بہٕ چھُس امام جعفر صادق سُنٛد۔ یہِ چھِ زیٖنت امام۔ وۄنۍ وَنان شیعہ نسا چھِنہٕ پَرٲنی، ہُہ پَتہٕ چھُ جعفری۔ یِم ہسا چھِ شیعہ، اَن پَڑھ چھِ، پَتھ کھور چھِ، نہ چھُکھ علمِ دُنیا، نہ چھُکھ علمِ دیٖن۔ اَمہِ پَتہٕ چھِ ژھانٛڈان شفاعتِ امام جعفر صادق۔ نہ، نہ۔ امام فرماوان، اگر کُنہِ بستی منٛز گٔژھِو، تَتھ بستی منٛز وَننو، فلٲنۍ شخص چھُ فلٲنۍ جایہِ بسان، ساروی کھۄتہٕ امیٖن چھُ، ساروی کھۄتہٕ صادق چھُ، ساروی کھۄتہٕ اخلاقن صحیح انسان چھُ، سُہ چھُ جعفر۔ یُتھ ؤنِو، ییٚلہِ کُنہِ جایہِ کارِ خیر گژھان آسہِ، تَتھ منٛز یُس ساروی کھۄتہٕ برونٛٹھ آسہِ کارِ خیر انجام دِنہٕ خٲطرٕ، سُہ چھُ جعفر۔ خوب، آز اگر امام جعفر صادق اَسہِ شیعن منٛز یی، اَتہِ کیٛاہ وٕچھ؟ جہالت، خرافات، لا علمی، کم معرفتی، بیٚین چیٖزن منٛز مُبتلا گٔمٕتۍ یِم نہٕ ضروٗری چھِ کِہیٖنۍ، تِم چیٖز ترٛٲومٕتۍ یِم ضروٗری چھِ۔ اَسہِ خۄش گژھِ ہا کِنہٕ گِری گرِ؟ فرمایہِ کہِ مےٚ ہیٚژ بنی اُمیَن سۭتۍ دُشمنی، مےٚ ہیٚژ بنی العباسن سۭتۍ دُشمنی، تاکہِ یہِ مکتب واتناوٕ تۄہہِ تام، مگر بہٕ چھُس وٕچھان تۄہہِ منٛز چھُنہٕ کانٛہہ سُہ یُس یَتھ مکتبس رٲچھ کرِ۔ خۄدا کٔرِن اَسہِ نصیٖب زیارت 14 معصوٗمن ہٕنٛز۔ خۄدا کٔرِن سُہ وقتہ تہِ نصیٖب کہِ ییٚلہِ اَتھ جنت البقیعس منٛز أسۍ ترٛاوَن، پتہٕ أمِس مظلوٗم امام سٕنٛزِ قبرِ پٮ۪ٹھ بیٚہمو، عذر خٲہی کرو۔ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ عذر خٲہی علاوٕ چھُنہٕ کینٛہہ۔ عرض کروس، یا امام، تُہنٛدِ اسمِ مبارک سۭتۍ ٲسۍ مےٚ پرزناوان، چھِم تہِ پرزناوان۔ بہٕ اگر کُنہِ جایہِ وَنہٕ، دَپان، یہِ چھُ جعفری۔ مگر مےٚ چھَنہٕ پَتہ، میٛانہِ کِردارٕ سۭتۍ کیٛاہ آسی ژےٚ ووتمُت۔ بہٕ یۄس عمل کران چھُس، تَمہِ سۭتۍ کیٛاہ آسی ژےٚ ووتمُت؟ اگر تۄہہِ بوٗزمُت آسیو، یاد تہِ آسیو، اگر تُہۍ عاشوراہَس مُتعلِق، عزادٲری مُتعلِق، یُس وۄنۍ تمام عالمِ تشیعس منٛز سارنٕے مُشترک چھُ تہٕ سٲری چھِ یہِ کران، اَمِچ اکثر رٮ۪وایتہٕ چھِ از امام جعفر صادق۔ یِتھ کٔنۍ ہٮ۪کو ؤنِتھ کہِ بہٕ چھُسو تۄہہِ علم دِوان، بہٕ چھُسو تۄہہِ تفکر دِوان۔ یا امام بنُن کیٛاہ چھُ؟ تِمے یِم عاشوراہس منٛز استاد ٲسۍ، یِم کربلاہس منٛز عاشورہ کہِ دۄہ ٲسۍ، تِمے چھُو تۄہہِ بنُن۔ یِم پنُن تمام کینٛہہ قۄربان کرنہٕ خٲطرٕ تیار آسن کُنہِ مقصد خٲطرٕ۔ نہ گرِکٮ۪ن ہٕنٛز پرواہ، نہ شُرٮ۪ن ہُنٛد پرواہ، نہ دُنیا، نہ مال، نہ پنُن زُو۔ یِم ونن پننِس أمِس امامس کہِ اگر ساسہِ لٹہِ مارنہٕ یِمو، ساسہِ لٹہِ پتہٕ زالنہٕ یِمو، ساسہِ لٹہِ سون سورُے آسمانس چھکنہٕ، أسۍ تُلوے نہٕ تھپھ۔ یِم چھِ ضروٗرت، یِم چھِ ضروٗرت۔ یہِ امام چھُ تیٖژاہ تاکیٖد کران عزاداری امام حسین علیہ الصلوۃ والسلام۔ خدا کٔرِنو نصیٖب زیارت کربلا۔ تتہِ ییٚتہِ نس تُہۍ یہِ بورڈ وٕچھِو زیارتس متعلق، فضیلت زیارت، تتھ آسہِ گۄڈٕنیتھ لیکھِتھ قال الصادق۔ یُس اکھا امام حسینٕنۍ زیارت کرِ، تٔمِس چھِ ییٖتیٛاہ ثواب۔ یُس اکھا یور یی کربلا، تِم دۄہ یِنس نہٕ گنٛڈنہٕ دُنیا أمۍ سٕنٛدِ زندگی منٛز۔ یُس اکھ قدمہ تُلہِ، تتھ کۭتیٛاہ؟ قال الصادق، قال الصادق۔ اتھ حوزہ علمیہ منٛز أسۍ ہٮ۪کو ؤنِتھ، یُس اکھ درس پرناونہٕ یِوان اوس، سُہ اوس یِوان پرناونہٕ کربلا۔ شٲعر ٲسۍ یِوان اننہٕ، ذٲکِر ٲسۍ یِوان اننہٕ۔ تُہۍ پٔرِو مرثی، بہٕ ودو۔ تُہۍ پٔرِو مرثی، بہٕ ودو۔ امام ییٚلہِ ودِ ہا، خوب شاگرد ٲسۍ پانے ودان۔ یعنی أسۍ ہٮ۪کو ؤنِتھ کہِ رسمن ییٚمۍ عزائے امام حسین علیہ الصلوۃ والسلام رسمن ییٚمۍ انجام دیُت، شاید اولینو منٛز چھُ امام جعفر صادق علیہ السلام۔ بِہِو کیٛاہ؟ کربلا ؤنِو۔ ہُہ برونٛٹھ کنہِ چھُ امام، برونٛٹھ کنہِ چھُ استاد۔ یِم چھِ بڑٕ تہذیٖب سان تِم کلام کران، بڑٕ اصٕل پٲٹھۍ ونان۔ نہ یُتُے یوت، یہِ چھُ فرزندِ حسین۔ یہِ تہِ چھُ خیال کہِ اگر أسۍ تیُتھ کینٛہہ کرو، امام چھُ فرماوان، نہ، یِتھ کٔنۍ نہٕ، یِتھ کٔنۍ نہٕ۔ عرض کران، یا امام، ادب چھُ۔ نہ، ییٚلہِ تُہۍ پانہٕ قبرِ پٮ۪ٹھ گٔژھِو، ییٚلہِ تُہۍ پانہٕ قبرِ سید الشہداء، تُہۍ کِتھ کٔنۍ پٔرِو مرثی؟ تُہۍ کِتھ کٔنۍ ؤدِو أمِس مظلوٗمس؟ تِتھے کٔنۍ ؤدِو مےٚ برونٛٹھ کُن۔ پتہٕ چھُ پردٕ تراوان، انان چھُ اہلِ بیتن، ؤلِو بوٗزِو۔ یہِ چھِ ذِکرِ حسین۔ یعنی میانہِ مکتبُک نتیٖجہٕ چھُ یہِ، مےٚ گژھن تِم افراد یِم امام حسینس أنٛدۍ أنٛدۍ۔ گِری کۭتیاہ ثواب چھِ أمِس، اوٚش وَسہِ امام حسینس ودنس منٛز، از امام صادق۔ پانہٕ ودن وول، پانہٕ ودن وول۔ تُہۍ کٔرِو تصور، چوٗنٛکہِ امام صادق چھُنہٕ پانہٕ کربلاہس منٛز کینٛہہ، غیر از امامت، علمِ امامت نہٕ کینٛہہ، علمِ امامت نہٕ۔ امام باقر چھُ فرماوان کہِ تٔمِس ییٚلہِ کانٛہہ سوال چھُ کران، دَپان، عرض چھُ کران، "یا ابن رسول اللہ، تۄہہِ چھُوا کینٛہہ ذہن امام حسینی؟" امام چھُ فرماوان، "آ، مےٚ چھِ پتہ، مےٚ چھِ اصٕل پٲٹھۍ کربلا پتہ، بہٕ اوسُس کربلاہس منٛز۔" أسۍ چھِ پتہٕ کران کربلُک کانٛہہ مُصیٖبت، یہِ ہسا چھِ رِوایت کٔرمٕژ از امام باقر علیہ السلام۔ وۄنۍ کٔرِو تُہۍ تصور، ییٚمۍ کربلا وُچھ، سُہ آسہِ امام حسینن اولادن واز پران۔ امام صادق علیہ السلامن کتہِ بوٗز کربلا؟ امام باقر علیہ السلام۔ امام باقر چھُ پانہٕ حٲضِر کربلاہس منٛز۔ غیر از ہُہ کہِ امام صادق علیہ السلام چھُ أکِس ذٲکرس انان، دپان چھُ، "ژٕ پر شعر۔" یہِ چھُ اکھ۔ نہ، امام صادق چھُ حِس کران کربلا پانہٕ۔ لذا چھِ ییٚلہِ کانٛہہ حدیث ونان چھُ، ییٚلہِ کانٛہہ رِوایت پیش کران، یا ییٚلہِ کانٛہہ یِمن شیعن ونان چھُ، کِتھ کٔنۍ ؤدِو امام حسینس، تتھ چھُ اکھ درد آسان سۭتۍ۔ کیازِ ییٚلہِ یہِ ونان چھُ، أمِس چھُ بالکل ذہنس منٛز یِوان۔ اگر یہِ کانٛہہ رِوایت فرماوان چھُ، یہِ چھُ ذہنس منٛز یِوان۔ اکھ گوٚو علمِ امامت، بیٛاکھ گوٚو قولِ امام باقر علیہ الصلوۃ والسلام۔ خدا بہتر زانان۔ ییٚلہِ زہر دیُتہَس، حلقہٕ پٮ۪ٹھ توٗنِس تام ییٚلہِ ژٹان ژٹان ووٚتھُس، خۄدا بہتر زانان، تَمہِ ساتہٕ تہِ آسن یا حُسینی کوٚرمُت۔ خۄدا بہتر۔ اسیری ہُنٛد سُہ عالم کہِ اکھ صحابی چھُ اژان، ییٚلہِ نظر چھس امامس کُن پٮ۪وان، زار زار چھُ ودان۔ امام چھُس فرمان، "ژٕ کیازِ ودان؟ ژٕ کیازِ ودان؟" عرض کران، "یا امام، تُہۍ کۭتیاہ نحیف گٔمٕتۍ چھِو، تُہۍ کۭتیاہ کمزور گٔمٕتۍ چھِو، تُہۍ کتھ حالتس منٛز چھِو؟" امام آسٮ۪س ونان، "بہٕ کیٛاہ ونے ژےٚ، بہٕ ہا چھُس گرِ پننہِ، بہٕ چھُس اصل پٲٹھۍ پننٮ۪ن شُرٮ۪ن بٲژن منٛز صحیح۔ اگر ژٕ کربلا آسہٕ ہا، ژےٚ باسی نہٕ میون درد درد کینٛہہ۔" منصوٗرن کوٚر امام شہید۔ اما شیعو یہِ زٲنِو، امام صادق علیہ الصلوۃ والسلام سُنٛد جنازٕ ووت بڑٕ شانہٕ سان، بڑٕ شانہٕ سان۔ اکھ شٲعر لیکھان، دپان، لُکھ ٲسۍ اورٕ یورٕ یِوان نکھ دِنہِ امام صادق سٕنٛدِس جنازس۔ کمہِ احترام اوٚنُکھ، کمہِ احترام کوٚرُکھ دفن۔ حقیقتاً، حالا اہل بیتن خٲطرٕ چھُ واریاہ بوٚڑ ظُلم، شیعن خٲطرٕ چھُ تمہِ کھۄتہٕ بوٚڑ ظُلم، عالم اسلام کھۄتہٕ چھُ تمہِ کھۄتہٕ بوٚڑ ظُلم۔ أمۍ سُنٛد وجوٗد اوس عالم اسلام خٲطرٕ، مگر ظٲہِراً حکوٗمتن نا، اَسہِ ما کوٚر کِہیٖنۍ، پننہِ موتہٕ گوٚو ییٚمہِ دُنیا۔ وۄنۍ کٔمِس وَنہِ امام جعفر صادق پنُن یہِ سیٖنہٕ مٕژرٲیِتھ أمۍ زہرن کیٛاہ کوٚر؟ اما اکھ واقعہ چھُ در زندگی امام صادق۔ یِم زٕ ترٛےٚ جملہٕ کرو عرض تہٕ مجلس کرو تمام۔ یِتھ کٔنۍ عرض کوٚرُم، منصوٗرس ییٚلہِ باسیو مےٚ چھُ خطرٕ وجوٗدِ امام جعفر صادق، اکھ چیٖز ووٚن تٔمۍ، دوٚپنکھ، أمۍ سُنٛد گرٕ زٲلِو۔ أکِس جایہِ چھُ یِتھ کٔنۍ یِوان کہِ نار ہسا لوٚگ امام جعفر صادق سٕنٛدِس گرس۔ بیٚیِس جایہِ چھُ نسا حکوٗمتی نفر ہسا آے، تِمو زول گرٕ امام جعفر۔ وۄنۍ کیٛاہ یہِ اوس؟ ثبوٗت چھُ امیُک کلامِ منصوٗر کہِ یہِ گرٕ زٲلِو امام جعفر صادقس پٮ۪ٹھ، یعنی امام جعفر صادق زٲلِوُن أتھۍ منٛز۔ رٮ۪واج چھِ یِتھ کٔنۍ وَنان، امام جعفر صادق چھِ محوِ عبادت آسان، نیٚبرۍ کِنۍ چھُ شور گژھان۔ یہِ گرٕ چھُ، اَتھ چھُ نار لگان۔ یِم چھِ نیران، پتہٕ چھِ اَتھ برٛانٛدَس پٮ۪ٹھ، یِتھ کٔنۍ وَنو أسۍ، برٛانٛدَس پٮ۪ٹھ بیٚہوان۔ اَمہِ پتہٕ چھِ یِمن گرِکٮ۪ن بٲژَن آسان نظر دِوان۔ یِم اَکہِ جایہِ پٮ۪ٹھ وۄتھان، ژَلان بیٚیِس جایہِ پٮ۪ٹھ، بیٛاکھ جایہِ پٮ۪ٹھ وۄتھان، یِوان بیٚیِس جایہِ۔ ییٚلہِ امام یہِ وٕچھان چھِ، امام چھِ زار زار وَدان، بَڑِ بَڑِ چھِ وَدان۔ نفرا چھِ یِوان، یابنَ رسول اللہ، سٲری چھِ ٹھیٖک، کانٛہہ دوٚد نہٕ نارس منٛز کینٛہہ، سٲری چھِ ٹھیٖک، سٲری چھِ اصل، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو۔ امام چھِ أمِس نظر کران، مگر چھِ ودان۔ عرض کروس، یا امام، ژٕ چھُکھ نا امہِ گرُک زیُٹھ؟ چھُکھ نا امہِ گرُک زیُٹھ؟ ژٕ چھُکھ صحیح و سٲلِم۔ یِم اہلِ بیت چھِ، یِم چھِ پنُن پان بچاوان یا یہِ نار ژھیوراوان، مگر گتھ چھِ أنٛدۍ أنٛدۍ ژےٚ کران۔ سٲری چھِ اکھ وٕچھان سٲلِم، ودان کیٛازِ چھُ؟ ژٕ کیٛازِ زار زار ودان؟ کانٛہہ گوٚوا تلف؟ کانٛہہ گوٚوا تلف؟ کِنہٕ نعوذ باللہ وٕچھان چھُکھ مکان دوٚد، نۄقصان گوٚو؟ امام فرماوان، نہ، کِہیٖنۍ، کِہیٖنۍ۔ مگر مےٚ پیوٚو یاد کربلا۔ امامس مکان دزان، امام سٕنٛدۍ اہل بیت اورٕ یورٕ ژلان، پریشٲنی ہٕنٛدِس حالتس منٛز، بڑِ بڑِ ودان، فریاد دِوان، مگر امام کتہِ؟ یہِ ووتمُت کربلا، یہِ ووتمُت کربلا۔ گویا ونان دپان، میانیو اہل بیتو، تُہۍ اگر پناہ نِیِو، بہٕ چھُس ییٚتہِ، مےٚ چھُنہٕ زخم لوٚگمُت، بہٕ چھُس نہٕ سیٚکہِ پٮ۪ٹھ شوٚنٛگمُت کینٛہہ، بہٕ چھُس حالے حیات۔ یہِ مکان بنہِ، اما مےٚ پیوٚو یاد اکھ خیمہٕ گاہ۔ مےٚ پیوٚو اکھ خاندانہ یاد، مےٚ پیوٚو اکھ گرہ یاد، ییٚمِکۍ مرد گٔمٕتۍ ٲسۍ۔ زنانن چھُ دِل آسان نازُک۔ اگر کانٛہہ مُشکِل یی، یِم چھِ أنٛدۍ أنٛدۍ روزان مردس۔ یِمن چھُ باسان، اَسہِ چھُ یہِ پُشتِ پناہ پتہٕ کَنہِ۔ یہِ مرد چھُ یِمن دِلاس دِوان، کینٛہہ چھُنہٕ پرواے، سورُے گژھِ۔ زینب کٔمِس گژھِ؟ امام صادقس پیٚیہِ پۄپھٕ دٮ۪د یاد۔ گرُک خاندان سر از قفا جدا کٔرِتھ شوٚنٛگمُت۔ آفتابہٕ تتہِ سیٚکہِ پٮ۪ٹھ لر ترٲومٕژ۔ زینبس کُس؟ زینبس کُس؟ یہِ گژھان بٮ۪مارس۔ میانہِ نوٗرِ دیٖدٕ، میانہِ بٲے سٕنٛدِ یادگار، مےٚ وَن، اَسہِ کیٛاہ کَرُن؟ دَزُن چھا؟ خیمہٕ نارَس منٛز چھا دَزُن؟ خدایا قسم چھُ ییٚمہِ سۭتۍ بٮ۪مار چھُ۔ یَتھ مجلِس منٛز یِم بٮ۪مار آسان، خدایا، اَسہِ چھُ بٮ۪مار وٕنکیٚس۔ ہسپتالس منٛز چھُ مریض۔ خدایا، بحق امام زین العابدین۔ پرٛٮ۪تھ بٮ۪مارس سان تٔمِس تہِ کر شفایہِ کامل عاجل عطا۔ شُرٮ۪ن چھُنہٕ آسان اکھ آس اکھ۔ اَسہِ چھُ مٲلۍ سُنٛد سایہِ بحال۔ اگر مکان دزِ، مگر مول چھُ۔ امام ییٚلہِ پریشٲنی وٕچھان آسہِ ہا، تٔمِس آسہِ ہا کربلا یاد پٮ۪وان۔ دَپان، بہٕ نہ چھُس نہٕ ودان پننِس مکانس کینٛہہ۔ بہٕ چھُس نہٕ ودان کہِ مےٚ گوٚو مکانہٕ ضایع، نہ۔ مےٚ پیوٚو خیمہٕ گاہ یاد، مےٚ پیٚیہِ زینب یاد، مےٚ پیٚیہِ تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ یاد، یِم ژلان ٲسۍ، یِم گاہے دٔچھِنۍ کِنۍ دوران ٲسۍ، پتہٕ ٲسۍ واپس یِوان پننہِ پۄپھس نِش، پۄپھاے، خیمس ٲسۍ گوٚنڈُک نار۔ فرق چھِ، یِم زنانہٕ مستوٗرات، اہلِ بیت امام جعفر صادق، ییٚلہِ یِوان دوران یِوان امامس نِش، یا امام، فلٲنۍ جایہِ گوٚو نۄقصان، امام دپان یِمن صبر کٔرِو، اما زینبس ییٚلہِ خیمہٕ گاہ زولُکھ، زینبس ییٚلہِ نار گوٚنڈُکھ خیمہٕ گاہس، سۄ چھِ بٮ۪مارس تھپھ کران، اکہِ خیمہٕ منٛز کڑان، بیٚیِس خیمس منٛز نِوان۔ وۄنۍ کیٛاہ کرِ؟ وۄنۍ کٔمِس وَنہِ؟ زینب گٔے ناچار۔ شاید، شاید، شاید فرات کُن آسہِ ہا نظر کٔرمٕژ۔ بایا شوٚنٛگکھا؟ علمدارا شوٚنٛگکھا؟ خیمہٕ گاہ کہِ رٲچھ درا شوٚنٛگکھا؟ زینبا گٔے ضایع خیمہٕ نارس۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب عباس علیہ الصلوۃ والسلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا، بحق جناب زین العابدین علیہ الصلوۃ والسلام، مد نظر بیمارس کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان امام جعفر صادق مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مؤمنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحہ التماس۔ یِمن کیٛاہ چھُ کرُن؟